أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. ونريد أن نمن على الذين استضعفوا في الأرض ونجعلهم أئمة ونجعلهم الوارثين. صدق الله العلي العظيم. خصوصاً، عموماً کرو نہٕ أسۍ کتھ، اگر أسۍ خصوصاً کرو کتھ، مطلب چھُ یہِ کہِ یہِ نجات دِنہٕ وول مُختٔلِف طریٖقو چھُ پرٛٮ۪تھ کُنہِ دیٖنَس، مذہبَس منٛز، مسلکَس منٛز یہِ موجوٗد۔ اما شیعہ یِم چھِ، یِم مکتبۂ اہل البیت علیہم السلامَس سۭتۍ وابستہٕ تھاوان چھِ، یِہُنٛد دیٖنی نظریہ اَتھ مکتبس سۭتۍ وابستہٕ چھُ، تَتھ منٛز چھُ ہم شفافیت کہِ یہِ کُس جناب چھُ، یہِ کَتہِ چھُ، یہِ کر آو، یہِ کیٛاہ کَرِ۔ سۭتۍ سۭتۍ چھِ اَمہِ انقلابٕکۍ جوانب، یِم اَمِکۍ مُختٔلِف گوشہٕ چھِ، تِمن پٮ۪ٹھ تہِ چھُ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ اَسہِ چھُ مُختٔلِف رٮ۪وایتو منٛز، یَتھ منٛز اَکھ رٮ۪وایت چھُ معروٗف از وجوٗدِ مُقدس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، افضل الاعمال انتظار الفرج، یا افضل الاعمال امتی انتظار الفرج، کہِ یُس یہِ منتظر روزُن، ظہوٗرس منتظر روزُن، کُشٲیِش چھِ، یہِ ہسا چھِ بہتریٖن عمل میانہِ اُمتٕچ۔ یُس تہِ پیغمبر سٕنٛز اُمت چھِ، اُمتِ مسلمہ یۄس چھِ، تِمن یُس تِمن بہتریٖن عمل چھُ، سُہ ہسا چھِ انتظار۔ أسۍ شیعہ آدم۔ 124,000 پیغمبر یِم خداوندِ متعالیٰ یور سوٗزۍ، تِم ٲسۍ أتھۍ تناظرس منٛز پنٕنۍ کٲم کران۔ تہٕ تمام غیر الہی نظامن، غیر الہی حکومتن کوٚر یِمو انکار۔ أن اعبدوا الله واجتنبوا الطاغوت۔ یہِ اوس تمام انبیاء ہُنٛد شعار۔ یہِ فقط و فقط عبادت، اطاعت چھِ کرٕنۍ خداوندِ متعال سٕنٛز۔ اَمہِ خدایہِ متعال سٕنٛدِ بغٲر یُس چھُ، سُہ چھُ طاغوت، تٔمِس نِش چھُ تۄہہِ اجتناب کرُن۔ وۄنۍ بعضی پیغمبرن ہٕنٛز ذمہٕ دٲری ٲس وعظ و نصیحت، بعضی پیغمبرن ہٕنٛز ذمہٕ دٲری ٲس نظام اکھ قٲیِم کرُن تہٕ تتھ نظامس منٛز لُکھ فقط بناوٕنۍ مطیع خداوندِ تبارک و تعالیٰ۔ اَمہِ پتہٕ ییٚلہِ اَمہِ تناظرس منٛز ییٚلہِ آے، پتہٕ ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم تشریف اوٚن، بعنوانِ خاتم الانبیاء، کہِ اَمہِ پتہٕ نسا یی نہٕ وۄنۍ کٕہٕنۍ، یِمو دِژ اکھ شکل أمِس انقلابس، اکھ نموٗنہٕ اکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یِمنٕے تعلیٖمات، یِمنٕے تعلیٖمات۔ اما سۭتۍ سۭتۍ ووٚنُکھ کہِ یہِ نظام یُس ہسا پکنایہِ تِتھَے کٔنۍ یِتھ کٔنۍ وٕنکیٚس چھُ، یہِ ہسا ہٮ۪کن پکنٲیِتھ تِم۔ پتہٕ آو بیٛاکھ طریٖقہٕ اکھ، رِوایات آیہِ اَمہِ طریٖقہٕ کہِ یہِ حکوٗمت ہسا گژھِ پوٗرٕ دُنیاہس پٮ۪ٹھ حٲکِم۔ یہِ حکوٗمت، یہِ حکوٗمت خۄدا، یہِ حکوٗمت قرآن، یہِ حکوٗمت تعلیٖم قرآن، حکوٗمت رسوٗل، یہِ ہسا گژھِ، یۄس مدیٖنس پٮ۪ٹھ ٲس، یہِ گژھِ سٲرسٕے دُنیاہس پٮ۪ٹھ لاگوٗ۔ مگر کر؟ ییٚلہِ قائم آل محمد یی۔ یہِ قائم آل محمد، اَسہِ چھُ رٮ۪وایتن منٛز یہِ دعویٰ کوٚر امام صادق علیہ الصلوۃ والسلام، چوٗنٛکہِ یِم سٲری ٲسۍ قائم آل محمد، تَتھ چھُنہٕ شک۔ یِتھ کٔنۍ مہدی یِمن سارنٕے چھِ وَنان، یِتھَے کٔنۍ ٲسۍ یِم قائم آل محمد سٲری۔ اما تِم شرٲیِط کٔمِس گژھن فراہم؟ تہٕ سُہ خواب انبیاہن ہُنٛد کُس ہیٚکہِ پوٗرٕ یَتھ دُنیاہَس منٛز پوٗرٕ کٔرِتھ؟ تَتھ آو رٮ۪وایتَن ہٕنٛدۍ ذٔریعہٕ اَسہِ برونٛٹھ کَنہِ یہِ ترٛاونہٕ کہِ یِموٕے منٛز ہسا یی اَکھ فرزندا اَکھ یِہُنٛد، یُس بٔہِم آسہِ، تہٕ سُہ ہسا کَرِ یہِ خواب شرمندۂ تعبیٖر۔ بالکل شفاف پٲٹھۍ آو وننہٕ کہِ تٔمِس قائمس چھِ زٕ غیبت، اکھ چھس ژھوٚٹ تہٕ اکھ چھس زیٖٹھ۔ ژھوٚٹ غیبت چھِ کینٛژن ہتن ؤرین ہٕنٛز، تِمن ؤرین سمکھن تِم لُکن، تِمن آسن نوابع خاص، تِم سمکھن۔ تہٕ بیٛاکھ غیبت آسہِ طولٲنی، یتھ منٛز یِم مانان تہِ آسن یہِ دیٖن، تِم تہِ گژھن مبتلا شکن تہٕ شُبہن منٛز، خبر چھا نہ چھا، اَسہِ یہِ ووٚنُکھ تہِ چھا پوٚز، یہِ زندگی کُس کڑِ، یوٗت کال کتہِ چھُ، کتہِ نَس، روزان کتہِ چھُ، شُرۍ چھِ سا نہ چھِ سا، زنان چھا سا نہ چھا سا، مختلف بحثن و مباحثن منٛز گژھن یِم آوٕرۍ۔ تہٕ ممکن چھُ یہِ ایمان بقائم آل محمد، ایمان بامام زمان، ایمان بظہور امام زمان، ممکن چھُ یہِ تہِ گژھِ تِہنٛدِ اَتھٕ، تِمن تتھ عقیٖدس منٛز یِیہِ سُستی۔ اما یہِ چھُ گژھن وول، اتھ منٛز لُکن عقیٖدٕ روٗزتن یا متہٕ روٗزتن۔ تہٕ اکھ کٲم تھٲوٕکھ اتھ اُمتس، توٚتام یوٚتام یہِ ظہوٗر گژھِ۔ تتھ کامہِ تھووُکھ ناو انتظار۔ یعنی أسۍ ہٮ۪کو نہٕ پوٗرٕ دُنیاہس پٮ۪ٹھ اسلٲمی حکوٗمت قٲیِم کٔرِتھ، أسۍ ہٮ۪کو نہٕ قوانیٖن خۄدا قٲیِم کٔرِتھ، لاگوٗ کٔرِتھ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ تِتھ کٔنۍ حکوٗمت کٔرِتھ، یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلامن کٔر، یِتھ کٔنۍ پتہٕ امام زمان کرِ علیہ الصلوۃ والسلام۔ اما اَسہِ تھٲوٕکھ اکھ کٲم، بقول رسول اکرم صلی اللہ علیہ وآلہ وسلم، تۄہہِ چھو بہتریٖن عمل انتظار فرج۔ یہِ لفظ انتظار آو، یہِ انتظار کیٛاہ؟ أسۍ ییٚلہِ کٲنٛسہِ چھِ وٕچھان انتظار وَتہٕ گارنہِ کٲنٛسہِ ہٕنٛز، أسۍ بیٚہمو کٲنٛسہِ ہٕنٛدِس انتظارس منٛز کُنہِ جایہِ، دَپان، "تُہۍ کیٛاہ کران؟" دَپان، "أسۍ چھِ أکِس نفرس پرٛاران یُس یی یور۔" تَتھ انتظارس منٛز چھُ ہنٛگ تہٕ منٛگ تہِ بیٚہہِ نہٕ اِنسان کینٛہہ۔ مثلاً، ییٚلہِ مےٚ اُمید چھِ یَپٲرۍ یی کانٛہہ، تیٚلے بیٚہمہٕ بہٕ تٔمِس پرٛارنہِ۔ اگر مےٚ اُمیدٕے آسہِ نہٕ، تَتنَس پرٛارُن چھُ فضوٗل۔ لہذا یَتھ انتظارس چھُ اُمید سۭتۍ، کہِ اگر أسۍ سٲری منتظر چھِ، اَسہِ چھُ اُمید آز نہٕ، پگاہ نہٕ، کٲلۍکٮ۪تھ نہٕ، 10 وٕہٕرۍ نہٕ، 100 وٕہٕرۍ، ییٚمِس أسۍ پرٛاران چھِ، سُہ یی، ضروٗر یی۔ بیٛاکھ معنی، یہِ چھُ سانٮ۪ن یِمن علماءن ہٕنٛدٮ۪ن نظرن منٛز، یِم رِوایتو حسابہٕ، یِم سیرت ائمہ اطہار، کلمات ائمہ اطہارن برونٛٹھ کنہِ اَسہِ تھٲیِتھ، یِم معنی اَسہِ دِوان چھِ۔ بیٛاکھ معنی چھِ یِم کڑان یَتھ کہِ انتظار ہسا چھُ اکھ معنی گوٚو یہِ کٲنٛسہِ پرٛارو، بیٛاکھ معنی گوٚو انتظار ہسا چھُ یہِ تَمہِ حالتُک، تَمہِ اَکہِ نَیہِ حالتُک یۄس یِنہٕ واجِنۍ چھِ۔ مگر یۄس أسۍ وٕنکٮ۪س یَتھ حالَس منٛز أسۍ وٕنکٮ۪س چھِ، أسۍ چھِنہٕ اَتھ رٲضی کینٛہہ۔ لہذا چھِ أسۍ یَژھان یہِ حال گژھِ تغیٖر گژھُن، یہِ گژھِ بدلُن۔ تہٕ یُس نوٚو حالت سٲنۍ بَنہِ، تَمیُک چھِ أسۍ منتظر۔ خوب، یِم چیٖز تھٲیزیو یاد۔ بیٛاکھ تعریٖف چھِ حظ کٔرمٕژ یہِ کہِ آیندٕچ اُمید ہسا چھِ، تَمہِ آیندٕچ نہ آسہِ ظُلُم، نہ آسہِ بے عدالتی، نہ آسہِ یَتھ أسۍ أزکٮ۪ن الفاظن منٛز وَنان چھِ ڈِسکرٛمنیشن۔ بعضی آسن زیادٕ کھٮ۪وان، بعضی آسن کم۔ یہِ چھُ سید، یہِ آسہِ ہیوٚر، ہُہ چھُ غٲر سید، یہِ آسہِ بۄن۔ یہِ چھُ مثلاً ویسٹرن ورلڈُک، یہِ چھُ ساروی کھۄتہٕ بہتر، یہِ چھُ مثلاً تھٲرڈ ورلڈُک، یہِ چھُ اَمہِ نِش بدتر۔ تہٕ اَمِچ اُمید آسہِ کہِ یِم چیٖز آسَن نہٕ، تہٕ یہِ اُمید تہِ آسہِ کہِ دُنیاہَس منٛز مۄکلہِ ظُلُم اَنٛد ہٮ۪تھٕے، بے عدالتی مۄکلہِ، یُس یہِ بے امنیت یۄس چھِ، یہِ مۄکلہِ، بہتریٖن، خوٗبصوٗرت تریٖن دُنیا یی اَسہِ برونٛٹھ کَنہِ۔ یۄس وٕنکیٚس چھُ، أسۍ چھِنہٕ اَتھ رٲضی کِہیٖنۍ۔ أسۍ چھِس پننہِ دیٖنی اصطلاحن منٛز ونان منتظر روزُن، یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وسلم، منتظر روزُن فرج امام زمان، اتھ چھِ أسۍ ونان انتظار۔ پتہٕ چوٗنٛکہِ یہِ اُمت، یعنی رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز 2 ارب، اگر أسۍ فقط یہِ اُمت کرون منحصر مُسلمانٕے یٲژ، کہِ نسا اُمتِ پیغمبر ہسا چھِ مُسلمان۔ اتھ منٛز چھِ علماء بحث کران کہِ آیا ییٚلہِ ونان چھِ اُمتِ پیغمبر، یِم چھا مُسلمانٕے یٲتۍ کِنہٕ یِم چھِ وٕنکِکۍ سٲری لُکھ، یِم بعد از بعثتِ پیغمبر اکرم صلی اللہ علیہ وآلہ۔ مٲنۍتو أزِکۍ 7-8 ارب لُکھ چھِ تیٚلہِ اُمتِ پیغمبر۔ وۄنۍ اگر أسۍ نہ مُسلمانٕے یٲتۍ چھِ، توتہِ چھِ 2 ارب۔ تقریباً 2 ارب چھِ تِم، یِمن أسۍ ونو، یہِ ہسا چھُ اُمتِ رسول اکرم صلی اللہ علیہ۔ یِمن 2 ارب لُکن تھٲوٕکھ اکھ کٲم اکھ، تتھ کامہِ ووٚنُکھ، یہِ ہسا چھُ انتظار۔ تُہۍ چھِو بِہِتھ، تُہۍ تہِ چھِو منتظر۔ اگر أسۍ شیعہ نِمو، یِم تہِ چھِ منتظر۔ اگر أسۍ سُنی نِمو، یِم تہِ چھِ منتظر۔ سٲری چھِ پرٛاران۔ اما یہِ انتظار یُس اَسہِ کٲم وۄنۍ تھٲوٕ، یہِ کِتھ کٔنۍ چھِ اَسہِ کَرٕنۍ؟ یہِ تہِ گژھِ اَسہِ شفاف گژھُن۔ مےٚ دوٚپکھا، ژٕ بیٚہہ ییٚتنَس، ژٕ بیٚہہ ییٚتنَس، سُے ژےٚ چھُے بِہُن، ییٚلہِ سُہ یی، چون انتظار گژھِ ختم۔ کِنہٕ مےٚ ووٚنُکھ، ژٕ ہٮ۪کَکھ 10 قدم برونٛٹھ تہِ پٔکِتھ، یا مےٚ ووٚنُکھ، ژٕ ہٮ۪کَکھ کانٛہہ کٲم کٔرِتھ، ییٚمہِ سۭتۍ تٔمۍ سُنٛد یُن سہل تہٕ جلدی گژھِ۔ مےٚ کۄس کٲم چھِ کَرٕنۍ؟ پَتہٕ چھُ علماو کوٚڑمُت اَکھ انتظار، ہسا گوٚو سُہ انتظار کہِ یَتھ أسۍ وَنو منفی انتظار۔ چوٗنٛکہِ یِم کٲشِر اصوٗلِ دیٖن ییٚلہِ أسۍ پَران ٲسۍ، یِم سانیو علماو اَسہِ ووٚنمُت چھُ، أسۍ ٲسۍ نہٕ ییٚتہِ، یعنی أسۍ ٲسۍ نہٕ، یِم تُہۍ چھُو، تۄہہِ چھو پٔرمٕژ کٲشِر کِتاب تہِ، یا مثلاً زٔڈۍ بَل چھِ اَسہِ آغہٕ صٲب، تِمو تہِ لیوٚکھ اَکھ لۄکُٹ رِسالہٕ اصوٗلِ دیٖنَن، سُہ منظوٗم طریٖقَس منٛز۔ کٲشِر کِتاب تہِ اوس برونٛٹھ کَنہِ لیکھِتھ منظوٗم طریٖقہٕ۔ تقریٖباً کٲشِر کِتاب تہِ آسہِ مےٚ باسان 100-150 ؤری تقریٖباً آسہِ، کیٛازِ بوٚڑ آغہٕ صٲبَس اوس سُہ وٲلِد صٲب، ییٚمۍ سۄ لیٚچھمٕژ چھےٚ۔ تہٕ تٔمِس آغہٕ صٲبَس تہِ گٔے وٕنیُک تام وۄنۍ 40، 45، 46 ؤری آسَن تِمَن تہِ گٔمٕتۍ گُزریمتِس۔ تہٕ تقریٖباً کٔر مٲلِس پَتہٕ تِمو تہِ 30-40 ؤرِیَن، 40-42 ؤرِیَن ٲسۍ تِم تہِ حیات۔ تہٕ یِم گٔے 60۔ تٔمۍ تہِ آسہِ لیٚچھمٕژ سۄ، ییٚمہِ ساتہٕ سُہ 30-40 وُہُر آسہِ ہا۔ یہِ گوٚو تقریٖباً 100، کم سے کم تھاوو أسۍ 100 ؤری۔ یَتھ منٛز مےٚ چھَنہٕ پَتہ کینٛہہ، البتہ تِم بُزرگوار چھِ اَسہِ کہِ یِمَن زبٲنی سۄ یاد واریاہ، تِمَن خصوٗصاً یہِ اصوٗلِ دیٖن، یِم چیٖز چھِکھ زبٲنی یاد، یَتھ منٛز تِم وَنان چھِ خۄدا کُس چھُ، یَتھ منٛز تِم وَنان چھِ رسوٗل کُس چھُ، نبوت کیٛاہ گٔے، اِمامت کیٛاہ گٔے، مثلاً امیر المومنین چھُ اِمام، تَمہِ پَتہٕ چھُ تٔمۍ سُنٛد فرزند امام حسن مجتبیٰ، تَمہِ پَتہٕ چھُ مٲلۍ سُنٛد ناو، ماجہِ ہُنٛد ناو، یِم چیٖز، یِم چھِ اَسہِ برونٛٹھ کَنہِ آمٕتۍ۔ چوٗنٛکہِ گۄڈٕ پٮ۪ٹھ چھُ اَتھ پٮ۪ٹھ بحث روٗدمٕتۍ کران۔ حالانکہ یُس مےٚ اصلی مسلہٕ چھُ تہٕ نُقطہٕ چھُ، سُہ چھُ یہِ کہِ اکھ چھُ منفی انتظار۔ ہو، أسۍ ہسا بیٚہمو منتظر۔ سُہ کیٛاہ چھُ؟ سُہ چھُ یہِ کہِ چوٗنٛکہِ بہٕ چھُس منتظر، مےٚ چھَنہٕ اَتھ منٛز پَنٕنۍ کانٛہہ، یَتھ وَنو، خٲہِش کینٛہہ، بہٕ چھُسا نہ چھُسا۔ اگر بہٕ یَتھ عقیٖدَس پٮ۪ٹھ چھُس کہِ خۄدا چھُ تہٕ خۄداے سُنٛد رسوٗل چھُ تہٕ تَمہِ پَتہٕ امیر المومنین علیہ الصلوۃ والسلام چھُ، یا بہٕ اہلِ سُنتن ہٕنٛدِس اصوٗلَس پٮ۪ٹھ چھُس، مثلاً خۄدا چھُ، رسوٗل چھُ تہٕ قیامت چھِ، دۄشوٕنی صوٗرتَن منٛز چھُس بہٕ منتظرَن منٛز شٲمِل، کیٛازِ دۄشوَے چھِ مےٚ ٲخرَس واتناوان توٚتُے۔ اکھ انتظار چھُ یہِ کہِ بے تفاوت روزو أسۍ، غٲفِل روزو أسۍ تَمہِ نِش یہِ کینٛہہ أنٛدۍ پٔکۍ گژھان چھُ۔ یُس اَسہِ تِمن اصوٗلِ دیٖن چٮ۪ن کِتابن منٛز لیکھِتھ چھُ، تَتھ چھِ زٕ چیٖز لیکھِتھ۔ اکھ چھُ یہِ کہِ اِمام ییٚلہِ یِیہِ، سُہ بَرِ دُنیاہَس عدلہٕ تہٕ یہِ گژھِ آیندٕ۔ یُس پُر آسہِ گوٚمُت ظُلمہٕ تہٕ، یعنی اِمام یی تیٚلہِ، ییٚلہِ دُنیا ظُلمہٕ تہٕ بیدادٕ سۭتۍ پوٗرٕ آسہِ گوٚمُت۔ اِمام سٕنٛدِس یِنَس یُس شرط چھُ، سُہ چھُ یہِ کہِ دُنیاہَس منٛز گژھِ ظُلم گژھُن۔ ییٚلہِ سُہ یی، پتہٕ مِٹایہِ سُہ ظُلم تہٕ یَتھ دُنیاہَس بَرِ عدل تہٕ۔ وۄنۍ اگر نہٕ یَتھ دُنیاہَس منٛز ظُلمٕے اوس، ییٚلہِ نہٕ ظُلمٕے آسہِ، تٔمِس کۄس کٲم چھِ؟ یا نہ بیٛاکھ چیٖز، أسۍ چھِ یژھان اِمام گوٚژھ یُن، جلدی گژھِ یُن۔ أسۍ کرو یہِ ظُلم گژھان چھُ، بالآخرہ پرٛٮ۪تھ، اَسہِ چھُ آز باسان واریاہ ظُلم چھُ گژھان۔ چوٗنٛکہِ أسۍ چھِ أزکِس، یِم آز برونٛٹھ 200 ؤری، یِم آز برونٛٹھ 500 ؤری، یِم آز برونٛٹھ 600 ؤری ٲسۍ، تَمہِ وِزِ تہِ اوس ظُلم گژھان، تِمن اوس باسان ساروی کھۄتہٕ بوٚڑ ظُلم چھُ أزۍ گژھان۔ مثلاً آز چھِ أسۍ وٕچھان، تَس کَتہِ گژھِ تیُتھ ظُلم، بم اکھ ترٛوو، 1000 موٗد۔ چنگیز خان اوس اکھ نفر۔ چنگیز خان، تٔمۍ کٔر اکھ آبٲدی، اکھ پٔرسنٹیج دُنہِچ آبٲدی ہٕنٛز ختم۔ سُہ یپٲرۍ گژھان اوس، تپٲرۍ اوس مقبرے ییٚتہِ بنان، تپٲرۍ ٲس نہٕ آبٲدی گژھان۔ یِتھی ؤتھۍ کۭتیاہ۔ تُہۍ اگر اتھ پٮ۪ٹھ کٔرِو نظر، تُہۍ وٕچھِو کۭتیاہن ہٕنٛدِس ناوس کۭتیاہ لچھ نفر مٲرمٕتۍ چھِ۔ ہو، ظُلم اوس پرٛٮ۪تھ ساتہٕ۔ وۄنۍ یُس یہِ منفی انتظار چھُ، یِم چھِ وَنان، ہے، اگر ہسا اَسہِ انتظارٕچ یہِ لینگتھ کم کرٕنۍ چھِ تہٕ ظہوٗر گوٚژھ جلدی گژھُن، یہِ ظُلم گژھان چھُ، اَسہِ پزِ اتھ پٮ۪ٹھ غٲفِل، اَسہِ چھَنہٕ کٕہٕنۍ تہِ کٲم کرٕنۍ ظُلم گژھِ مِٹُن، بلکہِ گٔژھِن ژوٚر ژوٚر۔ اکھتُے اگر سانہِ اتھِ تہِ کینٛہہ گژھِ، سُہ تہِ چھُ بہتر۔ کمہِ خٲطرٕ؟ کہِ اگر زیادٕ ظُلم گژھِ، اِمام یِیہِ جلدی۔ یہِ چھُ اکھ انتظار۔ حالانکہِ یہِ مٲنۍزیو نہٕ تُہۍ، مثلاً أسۍ چھِ وۄنۍ وٕنکیٚس سوشل میٖڈیا سۭتۍ رٲبطہٕ تھٲیِتھ، أسۍ چھِ مُختٔلِف علماہن ہُنٛد بوزان، وٕنکیٚس چھِ اَسہِ پتہ انقلاب اسلامی کہِ برکت گٔے أسۍ امہِ نِش آشنا، تہٕ اَسہِ چھِ پتہ، یہِ باسان چھُ یہِ عجیٖب کیٛاہ تام، یہِ کُس سونٛچہِ کہِ ظُلمٕے گژھِ ژوٚر گژھُن۔ نہ، وٕنکیٚس تہِ چھِ تِم لُکھ یِم دپان چھِ، اگر فلسطیٖنس منٛز لُکن ماران، تۄہہِ کۄس چِڑ چھو؟ اگر، مٲنۍ تو تُہۍ، غٲر مُسلمان کُنہِ کنٹری منٛز قتل غارت گژھان، تۄہہِ کیٛاہ اتھ سۭتۍ واسطہٕ؟ اگر دُنیاہس منٛز زبردستی چھُ، ظُلم چھُ، تۄہہِ کیٛاہ اتھ سۭتۍ؟ گٔژھِن، اگر یہِ ژوٚر گژھِ، فٲیدٕ کمن چھُ؟ اسے، چوٗنٛکہِ اِمام کرِ، آز تہِ چھِ یِم، تِمن منٛز چھِ علماء تہِ، تِمن منٛز چھِ فضلاء تہِ، تِمن منٛز چھِ انٹلیکچُولز تہِ، تِمن منٛز چھِ پٔرمٕتۍ لیکھمٕتۍ تہِ، یِم یہِ نظریہ تھاوان چھِ، ضوٚرتھ چھَنہٕ، اَسہِ چھُنہٕ ضوٚرتھ، أسۍ کیٛاہ کرو پتہٕ؟ اگر کُنہِ جایہِ مورُکھ، ژٕ کیٛاہ کرکھ؟ ژٕ ہٮ۪کھ رُکٲیِتھ تِم مٲرِتھ؟ ترٛاوُکھ یَلہٕ، مٲرِن۔ یوٗت تِم زیادٕ مارن، تیوٗت یی اِمام جلدی۔ انتظار گژھِ کم، ظہوٗر گژھِ جلدی۔ یہِ چھُ سُہ اکھ یِم طبقہٕ اکھ، یِم دَپان چھِ، اَسہِ چھَنہٕ کٕہٕنۍ تہِ ذِمہٕ دٲری۔ آ، وۄنۍ چھُ یِمو سہل طریٖقہٕ روٚٹمُت، چوٗنٛکہِ یہِ چھُ سخ۔ اگر کُنہِ جایہِ، مثلاً، محلس منٛز گوٚو مےٚ ظُلم، مےٚ توٚر فِکرِ ظُلم گژھُن چھُ، بہٕ گژھٕ وۄتھُن یہِ ظُلم رُکاونہِ۔ بہٕ چھُس دَپان، نہ، یہِ اگر ظُلم گوٚو، اگر بہٕ ژھۄپہٕ کرٕ، یہِ ظُلم بڑِ۔ ییٚلہِ یہِ بڑِ، اِمام یی جلدی۔ وۄنۍ کیٛاہ چھُس بہٕ اَتھ پننہِ طریٖقہٕ کران؟ بہٕ چھُس یِمو چیٖزو نِش غٲفِل روٗزِتھ اکھ سہل کٲم تُلان۔ سُہ کیٛاہ چھُس؟ تسبیح، دُعا، یِم چھُس بہٕ کران۔ مےٚ چھُ یِوان، مےٚ چھُ کانٛہہ عٲلِم صٲبا وَنان، اگر حظ ژٕ 15 شعبان مثلاً فلٲنۍ چیٖز کَرَکھ، اگر حظ ژٕ پرٛٮ۪تھ شبِ جمعہ فلٲنۍ چیٖز کَرَکھ، ظہوٗرَس گژھِ جلدی۔ مےٚ ما چھُ کٲنٛسہِ، نہ چھُ مےٚ لایُن، نہ چھُ مےٚ چوبٕے کھیٚنۍ، نہ چھَم کانٛہہ مُصیٖبتٕے رَٹُن۔ بہٕ چھُس دَپان، اَدٕ ژٕ وَن 100 لَٹہِ، بہٕ پَرٕ 300 لَٹہِ، مسلہٕ چھُنہٕ کٕہٕنۍ، کیٛازِ سہل چھُ۔ أمسٕے اِنسانَس ییٚمہِ ساتہٕ یہِ ذہنَس منٛز آو کہِ نہ، بہٕ بیٚہمہٕ پَتھ، میانہِ پَتھ بیٚہنہٕ سۭتۍ گژھِ سُہ، کہِ پرٛٮ۪تھ أکِس اِنسانَس سُنٛد چھُ آسان اثر، چاہے گَرَس منٛز، چاہے محلَس منٛز، چاہے علاقَس منٛز، پرٛٮ۪تھ أکِس پننہِ پننہِ طریٖقُک۔ ییٚلہِ یِم با اثر لُکھ پَتھ کھسان چھِ، مٲدان چھُ گژھان یَلہٕ۔ ہو، ژےٚ چھے پَتہ ژےٚ کیٛاہ چھُے محلَس منٛز گژھان؟ مےٚ چھِ پَتہ۔ ژےٚ چھے پَتہ ژےٚ کیٛاہ چھُے ہمسایہِ بٲژ منٛز؟ مےٚ چھِ پَتہ۔ ژٕ کیٛازِ نہٕ وۄتھان؟ ترٛاو۔ یِہوٚے چھُ آسان نٮ۪مازِ شبس ووٚتھمُت، پتہٕ چھُ آسان یہِ 100 لٹہِ پھِران، اللہم عجل لولیک الفرج۔ پتہٕ چھُ یہِ پھِران، مثلاً، وظیفہٕ کران۔ پتہٕ چھُ دپان، یُتُے یوت نہٕ کینٛہہ، اللهم عجل لوليك الفرج والعافية والنصر۔ سُہ تھاوُن صحیح و سٲلِم، بیٚیہِ دِس کیٛاہ؟ کامیٲبی۔ کٔمِس دِ؟ تہِ پننِس ؤلِیَس کُس دِیَس؟ خۄدا، ژٕ کیٛاہ کران؟ واجعلني من أعوانه وأنصاره۔ بہٕ چھُسے گرِ بِہِتھ، مُنہٕ وَگوِس پٮ۪ٹھ، کورٮ۪ن چھَم ترٛٲومٕژ تَلہٕ جاے نٮ۪ماز، سجدٕ گاہ تہِ چھُم، کانٛگرِ ہن چھَم تٔپِتھ، ژور پانٛژھ پَلو چھِم لٲگِتھ، وٕشنیرَس چھُس بِہِتھ، تسبیح چھُس پھِران، خۄدایا، پانے کٔرۍزٮ۪س مدد تہِ، پانے تھٲیزٮ۪ن صحیح و سٲلِم تہِ۔ ہُریمان چھُسے بہٕ ییٚتنَس، مےٚ کٔرۍزِ تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز شٲمِل۔ یہِ چھُ اکھ انتظام۔ یِمن چھنہٕ کٲنٛسہِ سۭتۍ غرض چیٖز کینٛہہ۔ آ، دوٚیِم چیٖز کیٛاہ چھِ یِم کران؟ وۄنۍ اگر کُنہِ جایہِ کانٛہہ وتھِ کانٛہہ، مثلاً وتھِ، ہے، نسا یہِ حالت نسا چھنہٕ ٹھیٖک، أسۍ سا بدلاوو یہِ کٲم کرو۔ اکھ چھِ یِم ساتھ چھِکھ نہٕ دِوان، بلکہِ تتھ مُخٲلِف چھِ گژھان کھڑا۔ اے، بنے ہسا وۄنۍ نٔے، آے وۄنۍ۔ ییٚمہِ ساتہٕ امام خمینی رضوان اللہ تعالیٰ علیہ، ییٚلہِ تِمو انقلاب اوٚن، تتہِ گٔے بٔڑۍ بٔڑۍ مجتہد تِمن خلاف۔ تِمو اوس تی پوٚرمُت، یہِ امام خمینیَن پوٚرمُت اوس، سُے فقہ، سُے اصوٗل۔ تِمے کِتابہٕ یِم تٔمۍ پَرِمَژٕ آسہٕ، تِم گٔے تٔمِس خلاف۔ دوٚپُس، "نہ، ضوٚرَتھ چھُنہٕ، اَسہِ کیٛاہ چھُ کَرُن؟" اَصلاً اَڑیو ووٚن، حرام چھُ، أسۍ کَرو کانٛہہ تِژھ عمل۔ یہِ چھُ کار امام زمان سُنٛد، أسۍ کیٛازِ کَرو یہِ کٲم؟ اَسہِ پٮ۪ٹھ چھَنہٕ یہِ وٲجِب۔ أسۍ پیارو، گٔژھِنۍ سا شاہ یِیِن، ہٹلر یِیِن، چنگیز یِیِن، کُس بلاے یِیِن، یوٗت زیادٕ یِم گژھن، تیوٗت گژھو أسۍ ظہوٗرس نزدیٖک۔ ساتھ دِتُکھ نہٕ کینٛہہ، بلکہِ بوٚر رُکوکھ۔ یِم ییٚلہِ وٕچھان چھِ، محلس منٛز چھِ جوان 10 ؤتھمٕتۍ، یِم چھِ کران جان کٲم۔ یِمن چھِ وَنان، "تُہۍ کیٛازِ کران یہِ؟" دَپان، "ہے، أسۍ چھِ یَژھان تھوڑا بہت کینٛہہ کرہو، توتہِ یِمہو نظرن تل پگاہ امام زمان۔" ہے، بیکل، یِم چیٖز گژھن نہٕ کرٕنۍ۔ حوصلہٕ شِکنی کران۔ وۄنۍ چھا اَسہِ پٮ۪ٹھ، یہِ کَتہِ گوٚو اَسہِ؟ یہِ چھُ تٔمِس پانَس۔ یہِ چھُ، مگر یِم تہِ چھِ منتظرو، اَمہِ نٮ۪بر چھِنہٕ یِم کینٛہہ۔ یِمن تیٚلہِ وَنو تُہۍ، نہ، أسۍ حظ چھِ پرٛاران پننِس وقتہٕ کِس اِمامَس۔ اَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ طبقہٕ شٲمِل۔ اکھ عام طبقہٕ تہِ، بیکار طبقہٕ تہِ، کارٕبار وول طبقہٕ تہِ، عٲلِم طبقہٕ تہِ، انٹلیکچُول تہِ، سٹوٗڈنٹ تہِ، پرٛٮ۪تھ کانٛہہ طبقہٕ چھُ اَتھ فِکرِ منٛز شٲمِل۔ یِم چھِ وَنان، یہِ ہسا چھِ اکھ فِکرا اکھ اَکہِ جماعتٕچ۔ یِم چھِ وَنان کہِ امام زمان علیہ السلام ہسا کَرِ ظہوٗر، تَتھ چھُنہٕ شک کِہیٖنۍ، تہٕ دُنیاہَس کَرِ سُہ پوٗرٕ عدلہٕ تہٕ انصاف سۭتۍ، یُس پوٗرٕ آسہِ گوٚمُت ظُلمُت۔ اگر نہٕ ظُلُم سۭتۍ دُنیا پوٗرٕ گژھِ، اِمامس کیٛاہ کٲم؟ یِتھ کٔنۍ نہ بعضی چھِ اَسہِ وَنان، دَپان چھِ، اگر نہٕ گۄناہ کَرو، خۄدا کیٛاہ بخشہِ؟ اَکہِ حساب چھُ یہِ جان کَتھ۔ خۄداے چھُ غفار الذنوب۔ اگر نہٕ أسۍ گۄناہ کَرو، یہِ صفت مۄکلے خۄدایَس نِش۔ أسۍ کِتھ کٔنۍ روزو پَتھ خۄدایَس، مۄکلاوو أسۍ صفت؟ تہِ تھاووسٕے۔ أسۍ وَنَے، بہٕ تہِ نَے گۄناہ کَرٕ، ژٕ تہِ کیٛاہ بخشَکھ؟ ژےٚ مۄکلی یہِ پورٹ فولیوٕے اَنٛدَتھٕے۔ یہِ چھِ اَسہِ پَنٕنۍ فِکِر۔ اللہ تعالیٰ گٔے کہِ غفار الذنوب کیٛاہ چھُ، اَسہِ کیٛاہ چھُ کَرُن؟ اگر نہٕ کٕہٕنۍ تہِ گۄناہ کَرِ، تَمہِ پَتہٕ تہِ چھا غفار الذنوب سٕنٛز ضوٚرَتھ؟ تَمہِ پَتہٕ تہِ چھا؟ سُہ چھُ اَکھ بدل بحث۔ أسۍ چھِنہٕ توکُن زیادٕ سَنان سونٛچان کینٛہہ۔ تہٕ یہِ چھُ اَکھ فِکرا اَکھ، یۄس سٲنِس معاشرَس منٛز تہِ تہٕ شیعہ معاشرَس منٛز چھےٚ کہِ نہ، اَسہِ چھُنہٕ کانٛہہ کٲم کَرٕنۍ کِہیٖنۍ، اَسہِ چھُ بِہُن، یِتھ کٔنۍ گژھان چھُ، یِتھ کٔنۍ دُنیا پَکان چھُ، یہِ روٗزِن پَکان، یِیِن کۄس بَلاے یی کٔرِن، تہٕ وۄنۍ کیٛاہ کَرو، تقدیٖر چھُ یی، اَسہِ پَزِ تسلیٖم گژھُن۔ تہٕ وۄنۍ اَتھ ظُلمَس چھُ اَکھ فٲیدٕ اَکھ، سُہ چھُس یہِ کہِ اَسہِ پٮ۪ٹھ گژھِ ظُلُم تہٕ سانہِ وقتُک اِمام یی۔ یہِ چھُ اَکھ۔ دوٚیِم چھِ، دوٚیِم یِم منتظر چھِ، تِم چھِ بالکل یِمن برعکس۔ بالکل یہِ یِم سونٛچان چھِ، تِم چھِ تَتھ برعکس سونٛچان۔ تِم چھِ وَنان یہِ کہِ یُس ہسا یہِ انتظار چھُ، أسۍ ہسا چھِ اَکہِ قیامُک انتظار کران، أسۍ ہسا چھِ اَکہِ انقلابُک انتظار کران۔ یہِ چھُنہٕ یہِ کینٛہہ کہِ أسۍ چھِ ییٚتنَس بِہِتھ تہٕ دروازٕ کِنۍ اَژِ اِمام، دَپہِ، "راتھ تام اوسُس نہٕ بہٕ، آز چھُسو بہٕ۔" یا مثلاً بٔڑ کانٛہہ دُنہِچ کانٛہہ بٔڑ مسجد آسہِ، مثلاً خانہ کعبہٕ، تَتھ منٛز چھُ آز یُس تٔمِس خۄش کَرِ، سُہ چھُ اِمام بَنان۔ صُبحن دَپہِ، "کھٔسِو سا بوٚٹھ، آز أزکہِ پٮ۪ٹھ چھُس بہٕ امام، یہِ چھُ امہِ خٲطرٕ ظہوٗر۔ بلکہِ ظہوٗر چھُ سُے انقلاب یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم اوٚن تمامس انکار کٔرِتھ۔ تمامس انکار کٔرِتھ یُس انقلاب اوٚن، سُے انقلاب چھُ نَیہِ سرٕ زِندٕ کرُن امام زمان۔ یہِ چھُ قیام۔ یِم چھِ ونان، نسا، یہِ ہسا چھُ قیام، یہِ ہسا چھُ انقلاب۔ تہٕ یہِ انقلاب یُس چھُ، یہِ ہسا چھُ مفسدن خلاف، ظٲلمن خلاف، تِمن یِمو یتھ دُنیاہس مختلف مصیبت أنۍ، تِمن خلاف۔ یہِ ہسا چھِ اکھ بٔڑ کٲم یۄس اَسہِ کرٕنۍ چھِ۔ تہٕ یُس اَسہِ وۄنۍ یہِ پیٖریڈ تہٕ زمانہٕ میلان چھُ، ییٚتہِ ییٚلہِ سُہ یی، پتہٕ گژھِ یہِ محقق۔ یہِ پیٖریڈ تہٕ یہِ زمانہٕ ہسا چھُ اَسہِ تیار گژھُن تَمہِ انقلابہٕ خٲطرٕ۔ مثلاً سُہ آو، تٔمۍ ووٚن، تَمہِ ساتہٕ وَنوس أسۍ، ہے، وۄنۍ رُک ژٕ۔ مثلاً ژےٚ چھُے کانٛہہ نفر ضوٚرَتھ، ژےٚ چھے یہِ جماعت ضوٚرَتھ، ژےٚ چھے فلٲنِس منٛز جماعتہ ضوٚرَتھ، ژٕ رُک وۄنۍ ؤری کھنٛڈ، وۄنۍ کَروے أسۍ تیٲری۔ یہِ تیٲری گژھِ نہٕ، بلکہِ تیار گژھِ آسُن۔ یہِ ہسا چھِ اکھ سۄ حرکتھا اکھ، یۄس اصلاح کرِ دُنیاہس۔ یِتھ کٔنۍ سید الشہداء علیہ السلام، سید الشہداء سۭتۍ علیہ السلام سۭتۍ یِم نفر ٲسۍ، تِم ٲسۍ تیار۔ تِمن پیوٚو نہٕ پرٛارُن کینٛہہ۔ اَڑٮ۪ن پیوٚو پرٛارُن۔ اَڑٮ۪و ووٚن، دوٚپُکھ، تھوڑا دِیِو وقت، أسۍ کرو، بیٚیہِ تہِ چھِ کامہِ کینٛہہ، گۄڈٕ مۄکلاوو تِم۔ یہِ چھُ، اِنکار کرو نہٕ اَتھ، یہِ چھِ کٲم واریاہ بٔڑ، یہِ چھِ کٲم واریاہ اہم، مگر اَسہِ چھِ یِم لۄکچہِ لۄکچہِ کامہِ، گۄڈٕ مۄکلاوو أسۍ یِم۔ وۄنۍ چھِنہ، اگر کٲنٛسہِ وَنو، دَپوس، ہے، مَرُن چھُ مَرُن، نہ پرٛژھی خۄداے ژےٚ تہٕ نہ پرٛژھِ مےٚ۔ نَتہٕ دی سُہ مےٚ گۄڈٕنٮ۪تھ رۄکہٕ سوزٮ۪م، دَپٮ۪م، ژٕ روز سا 10 دۄہَن چھُے ژےٚ، 11مہِ دۄہ چھُے ژےٚ مَرُن۔ یہِ آو ملکُ الموت تہٕ نیوٗن۔ پَتہٕ چھِ وَنان، کھۄژان کیٛازِ چھُو؟ دَپان، واریاہ ذِمہٕ دٲری چھےٚ۔ یہِ چھُ صحیح کَتھ، واریاہ ذِمہٕ دٲری چھےٚ۔ پرٛٮ۪تھ أکِس اِنسانَس چھِ پانہٕ مُختٔلِف ذِمہٕ دٲری۔ اگر أسۍ یِم ییٚتنَس چھِ، ہُہ ییٚتنَس اگر کانٛہہ یہِ سونٛچان، یہِ گُمان چھُ کَران کہِ بہٕ چھُس لۄکُٹ تہٕ یہِ چھُ بٕڑٕ، یہِ مَرِ تہٕ بہٕ مَرٕ نہٕ، نہ، یِژھ کَتھا چھَنہٕ کِہیٖنۍ۔ پَتہ چھَنہٕ کُس کَمہِ ساتہٕ مَرِ، کَر نِیَس۔ پرٛٮ۪تھ أکِس چھِ ذِمہٕ دٲری۔ وۄنۍ سونٛچو أسۍ کہِ نہ، گۄڈٕ گژھٕ بہٕ یِم ذِمہٕ دٲری نَکھٕ والُن، پنٛنٮ۪ن اولادَن مُتعلِق، پنٛنِس گَرَس مُتعلِق، پنٛنِس علاقَس مُتعلِق۔ ییٚلہِ بہٕ یِم ذِمہٕ دٲری مۄکلاوٕ، پَتہٕ روزٕ بہٕ سیٚدِ شان، دَپَس، وَلہٕ سا۔ یہِ چھُ دیٖنی تناظرَس منٛز بیوقوٗفانہٕ پَن۔ چوٗنٛکہِ دیٖن چھُ بَڑٕ شفاف اندازَس منٛز وَنان، موتَس چھُنہٕ وقت کِہیٖنۍ، یہِ آو تہٕ مۄکلیو۔ یہِ کر یی، یہِ چھُ تٔمۍ سٕے پَتہ، یعنی خۄداوندِ مُتعالَس۔ اَتہِ چھُنہٕ کٲنٛسہِ، نہ چھُ کٲنٛسہِ، لا یستأخرون ساعة ولا یستقدمون، نہ ہیٚکہِ یہِ اَکھ گٲنٛٹہٕ اور گٔژھِتھ، نہ ہیٚکہِ یہِ اَکھ گٲنٛٹہٕ۔ یہِ چھُ اَکھ وقت معین، آو تہٕ نیوٗنَکھ۔ عقیٖدٕ چھُنہ اَسہِ، موت یی۔ خوب، ییٚمہِ ساتہٕ موت یی، وۄنۍ یِم مےٚ کامہِ چھِ، مےٚ کیٛازِ ترٛاونہِ تِم پگاہ پٮ۪ٹھ یا کٲلۍ کٮ۪تھ؟ مےٚ چھِ تِم مۄکلاونہِ۔ یہِ بہٕ دۄہ دۄہ کَڑٕ، مےٚ چھِ ذِمہٕ دٲری دۄہ دۄہ ہُرٲنی۔ بہٕ تھاوٕ وٕنکہِ پٮ۪ٹھَے تِم ذِمہٕ دٲری مۄکلٲوِتھ۔ مےٚ کیٛازِ چھُ تھاونُے تیُتھ چیٖز؟ یِتھَے کٔنۍ چھُ ظہوٗر۔ ظہوٗر ییٚلہِ گژھِ، سُہ یی نہٕ گۄڈٕ، یِتھ کٔنۍ أسۍ وَنان چھِنہ تِم پَنُن دِل خۄش کرنہٕ خٲطرٕ تِم علاماتِ ظہوٗر، یِم چیٖز۔ علماء چھِ اَتھ پٮ۪ٹھ بحث کران، دَپان مُمکِن چھُ گژھان، مُمکِن چھُ گژھان نہٕ۔ وۄنۍ اگر گژھن، مثلاً تِم علامات اگر گژھن، حالانکہ اَسہِ چھِ زٕ بحث، یِم وۄنۍ پران آسن، تِم پٔرۍزیو یِتھ کٔنۍ۔ اَکھ چھِ علاماتِ ظہوٗر، خوب، بیٛاکھ چھِ شرائطِ ظہوٗر۔ علاماتِ ظہوٗر چھِ تِم نِشٲنی گژھان دُنیاہَس منٛز، ییٚتنَس اِنسان یہِ دَپہِ کہِ وۄنۍ چھُ ظہوٗر نزدیٖک۔ مگر ییٚلہِ یِم نِشٲنی یِن، واضح گژھن، آیا ظہوٗر گژھِ تَمے ساتہٕ؟ نہ۔ تہِ چھَنہٕ پَتہ۔ یِتھ کٔنۍ أسۍ گژھان چھِ کُنہِ جایہِ، پَتہٕ چھِ اَتہِ ہاوان، مثلاً، أسۍ چھِ تَتھ وَتہِ چھِ ہاوان، گَرا گٔژھِو دٔچھُن، گَرا گٔژھِو کھووُر، ییٚتنَس چھُ یوٗ ٹٔرٕن، ییٚتنَس چھُ یہِ۔ اگر نہٕ لیکھِتھ آسہِ کٔژ کِلوٗمیٖٹر دوٗر چھُ، اَسہِ چھَنہٕ پَیی۔ مطلب، ظہوٗرَس چھُنہٕ لیکھِتھ کٔژ کِلوٗمیٖٹر دوٗر چھُ۔ علائم چھِ، علامات یِن، مگر تِم، تَمہِ پَتہٕ گژھِ ہا ظہوٗر، نہ گژھِ ہا۔ یا بیٛاکھ کہِ آسن علامات بَننا کِنہٕ نہ، مُمکِن چھُ بَنَن نہٕ۔ مثلاً، اَسہِ چھُ اَکھ علامہ، علائم ظہوٗرو منٛزٕ، خراسان پٮ۪ٹھ ہسا نیرن کرٛہِنۍ جنڈٕ۔ ہو، یہِ ہسا چھِ علامت اکھ، ییٚمہِ پتہٕ قائم ظہوٗر کرِ۔ أسۍ کر پرٛارو؟ سانہِ وِزِ گوٚوا؟ کیٛازِ گوٚو نہٕ؟ گوٚو، آیسِس آو، تِمو دیُت یہِ نعرٕ، أسۍ چھِ خراسانی۔ مہدی آو نہٕ کِہیٖنۍ۔ عباسی کر ٲسۍ؟ عباسی ٲسۍ، تَمہِ ساتہٕ اوس نہٕ امام زمان کِہیٖنۍ۔ عباسی آے ییٚمہِ ساتہٕ امام صادق علیہ السلام اوس۔ خراسان پٮ۪ٹھ ؤژھ جماعت کرٛہِنۍ جنڈٕ ہٮ۪تھ۔ ہُتہِ کیٛاہ چھُ لیکھِتھ؟ علامات ظہوٗر چھُ، ییٚلہِ سا خراسان منٛز لشکر نیرِ کرٛہِنۍ، تِم درٛاے، کرٛہِنۍ جامہٕ ہٮ۪تھ تِم درٛاے۔ یِتھَے کٔنۍ واریاہ چیٖز گٔے۔ یِتھَے کٔنۍ واریاہ۔ بیٛاکھ چھِ کینٛہہ شرائط ظہوٗر۔ شرائط ظہوٗر تہِ چھِ واریاہ۔ یعنی شرط گوٚو یہِ کہِ ظہوٗر گژھِ نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ یِم شرط محقق گژھن۔ آیا یِم شرط محقق گٔژھِتھ، یُتھُے یہِ شرط گوٚو، پگاہ گژھِ ظہوٗر؟ یہِ چھَنہٕ پتہ کِہیٖنۍ۔ تِمو شرطو منٛز چھُ اکھ بوٚڑ اکھ شرط کہِ لُکھ گژھن ظہوٗر خٲطرٕ آمادٕ۔ لُکھ گژھن ظہوٗر خٲطرٕ آمادٕ گژھٕنۍ۔ أسۍ چھِ ییٚتنَس اکھ لۄکٕٹ جماعت اکھ۔ أسۍ وَنو پانَس پانَے، أسۍ چھا؟ پوٚز ووٚنوُ نہ، کِہیٖنۍ چھُنہٕ۔ کیٛازِ؟ ییٚمہِ خٲطرٕ تٔمِس یُن چھُ، یِتھ کٔنۍ مےٚ عرض کوٚر، تٔمِس چھُ یُن قیام کرنہٕ خٲطرٕ۔ تٔمِس چھُ امریکہس خلاف، تٔمِس چھُ اسرائیلس خلاف، تٔمِس چھُ اتھ تھاٹہِ خلاف، اتھ فکرِ خلاف جنگ کرُن۔ اسہِ منٛز کٔژن چھِ پتہ یہِ فکر چھےٚ کیٛاہ؟ اسہِ منٛز کٔژن چھِ تیوٗتاہ نالیج کہِ أسۍ ونو یہِ فکر ہٮ۪کو أسۍ پننہِ فکرِ سۭتۍ پھٕٹرٲوِتھ؟ أسۍ چھِ جذبٲتۍ۔ یُتھُے وٕچھان چھُو، مثلاً، أسۍ یِم کار کران چھِ، یہِ جشن وشن، اتھ منٛز چھُ معرفت کم، جذبہٕ۔ وۄنۍ کوٚت روزو پتھ، أسۍ تہِ مناوو ولادت امام۔ کنٹینٹ کیٛاہ چھُ؟ تتھ منٛز چھُ کیٛاہ؟ اتھ پٮ۪ٹھ چھِنہٕ أسۍ غور کران۔ 15 شعبان گوٚژھ آسُن۔ یہِ چھُ اَسہِ اُستاد اکھ ایرانس منٛز، خۄدا تھٲینس محفوٗظ، سُہ اوس دپان، عاشوٗرُک حلوٕ، 15 شعبانٕچ پھِرِنۍ کھیٚنہِ چھِ یِوان سٲری۔ چھُنہ؟ کہِ نہ چھُ کٲنٛسہِ مرنُے، نہ چھُ کٲنٛسہِ چٔٹی، نہ چھُ کٲنٛسہِ کینٛہہ۔ اَتہِ چھُ کھٮ۪ن چٮ۪ن۔ یہِ کھٮ۪ن چٮ۪ن کھیٚنہِ چھِ یِوان سٲری۔ ییٚمہِ ساتہٕ پتہٕ حسین ژھانٛڈان چھُ، تَمہِ ساتہٕ چھِ پَلوَن یِوان نال تہٕ تِم چھِ آسان ژٔلۍمٕتۍ۔ اَکھ چھُ دَپان، مےٚ چھُ گژھُن گَرٕ، بیٛاکھ چھُ دَپان، مےٚ چھِ کیٛاہ تام کٲم، بیٛاکھ دَپان، زٔمیٖن چھُ۔ یہِ ما چھَنہٕ تِژھ کَتھ کہِ یۄس ذہنَس منٛز چھِ۔ امیر المومنین یی کوٚرہَس۔ برونٛٹھ کَنہِ اوسُکھ، اَسہِ چھُنہٕ برونٛٹھ کَنہِ کِہیٖنۍ۔ تٔمِس ووٚنُکھ، اَکہِ لَٹہِ چھُے ہرُد، بیٚیہِ لَٹہِ چھُے سونٛتھ، بیٚیہِ لَٹہِ چھے تۭر، بیٚیہِ لَٹہِ چھُے وٕشنیر۔ تٔمۍ ووٚنُکھ، یہِ برونٛٹھ کُن تۄہہِ گژھیو، سُہ چیٖز مۄکلاو بہٕ وٕنی۔ تُہۍ روٗزِو برونٛٹھ کُن آرام سان۔ وٕنکیٚس چھو تۄہہِ سختی، مگر آیندٕ نسل یِم چھِ، تِم روزن ٹھیٖک۔ تہٕ یُس یہِ نُسخہٕ خۄداوندِ مُتعال سُنٛد چھُ، یہِ روزِ اَصٕل۔ آیا اِمامس اوسا ضروٗری ییٖتِس کالس غٲبتس منٛز روزُن؟ بہتر اوس نا اِمام آسہِ ہا وٕنکیٚس؟ تہٕ سُہ دُنیا یُس نہٕ پتہ چھُ سُہ کر بنہِ، تتھ چھنہٕ اسہِ نِش کانٛہہ تٲریٖخا کینٛہہ۔ تیوٗتاہ خوٗبصوٗرت دُنیا، أسۍ کیٛازِ بیٚہمو نہٕ تتھ دُنیاہس منٛز؟ تِمن کیٛاہ سا، تِمن کیٛاہ زٕ کلہٕ آسنہٕ؟ تِم کیٛاہ آسن سانہِ کھۄتہٕ؟ تِم تہِ آسن سُے اَسے ہی۔ اَسہِ کٔر نہٕ آمادگی تیٖژاہ سانیو، بہٕ وَنہٕ کہِ سٲنۍ زندگی چھَنہٕ سۄ ہاوان کہِ یِم چھِ آمادٕ اَکہِ بَڑِ تحولٕکۍ، اَکہِ بَڑِ تغیٖرٕکۍ۔ أسۍ چھِنہٕ۔ سٲنۍ زندگی چھِ سۄے یۄس ٲس۔ پَنُن اَکھ اَکھ چھُ، اَکھ اَکھ پُیا چھِ یِوان، زندگی پیوٗنٛت چھُ کَڑان، پَتہٕ چھُ برونٛٹھ کُن پَکان۔ نوٚو چھُنہٕ کَران، نوٚو چھُنہٕ کِہیٖنۍ گژھان۔ جُزی کہِ کینٛژھا یِم چیٖز چھِ بدلان، نوٚو چھُنہٕ کِہیٖنۍ۔ اَصل شعوٗرٕے چھُنہٕ وۄنۍ۔ أسۍ بوزو کیٛاہ، أسۍ پَرو کیٛاہ، أسۍ لیکھو کیٛاہ، أسۍ کَرو کیٛاہ، اَمیُک چھُنہٕ شعوٗرٕے۔ مقصد چھِ لۄکٕٹۍ لۄکٕٹۍ، نِکۍ نِکۍ پیٖنٛتۍ۔ تِمن مقصدن حٲصِل کرنہٕ خٲطرٕ چھِ زندگی دربدر کٔرمٕژ۔ در حالانکہ کہِ تِم اگر اَسہِ حٲصِل تہِ گژھن، تَتہِ نیرِ نہٕ تیوٗت طوٗفانہ گژھِ نہٕ کینٛہہ۔ ییٚلہِ کہِ اَسہِ دیٖن بٔڑۍ بٔڑۍ مقصد برونٛٹھ کُن ترٛاوان چھُ۔ نہ، دیٖنس چھُ امیر المومنین تہِ فرماوان کہِ دیٖن آو اُلٹہٕ، یعنی پَلو ییٚلہِ اُلٹہٕ لاگو، یہِ چھُ بدصوٗرت تہِ گژھان۔ ہو، امیر المومنین مثال دِوان بستہِ ہٕنٛز۔ یہِ بستہٕ چھِ اگر سیوٚد پٲٹھۍ لاگنہٕ، یہِ دی گرمی تہِ، یہِ چھُ خوٗبصوٗرت تہِ۔ پتہٕ ییٚلہِ یہِ اُلٹہٕ تۄہہِ لٲجِو، یہِ چھِ بدصوٗرت تہِ، بیٚیہِ چھِنہٕ یہِ کٲم کران کِہیٖنۍ۔ یِتھَے کٔنۍ گوٚو دیٖنس، خصوٗصاً ٲخری، مطلب، أسۍ چھِ وَنان یہِ چھُ ٲخری زمان، خۄدا پتہٕ بہتر زانان ٲخری زمان چھا یہِ کِنہٕ نہ۔ یِم دوٚیمہِ طریٖقٕکۍ مُنتظر چھِ، تِم چھِ تلاش کران، کوٗشِش کران، سعی کران، محنت کران، تہٕ تتھ عظیٖم تغیٖر و تبدیٖلی منٛز شریٖک گژھنٕچ کوٗشِش کران۔ سِمپل، بڑٕ سادٕ اندازس منٛز۔ امام زمانی امریکہ یُس وٕنکیٚس چھُ، ویسٹرن ورلڈ یُس وٕنکیٚس چھُ، یہِ تہِ روزِ تہٕ امام زمان تہِ روزِ، یہِ چھا مُمکِن؟ یُس وٕنکیٚس مغربی دُنیا چھُنہ، یتھ حالتس منٛز چھُ، مثلاً ییٚتہِ تہِ کانٛہہ غٲر اخلٲقی چیٖز وٕچھو، یا چھِ تِم تتھ پوچھر دِوان، یا چھِ تِم تتھ ایجاد کران۔ تۄہہِ آسنو لیٹسٹ وٕچھمٕژ، جیفری ایپسٹین فایل آسنو تۄہہِ وٕچھمٕژ۔ بعضی چھِ لیکھان 4000 ویٖڈیو چھُ، بعضی چھِ لیکھان 2000 ویٖڈیو چھُ، بعضی چھِ لیکھان 3000 ویٖڈیو چھُ۔ تِم ویٖڈیو زٕ ییٚلہِ اِنسان وٕچھان چھُنہ، ترٛیٚیِم چھُنہٕ ہٮ۪کان وٕچھِتھ کِہیٖنۍ۔ لۄکٹٮ۪ن لۄکٹٮ۪ن بٔچِیَن سۭتۍ زِنا یِوان کرنہٕ، تِمن آزار اذیت یِوان دِنہٕ، تِم یِوان مارنہٕ، پتہٕ یِوان تِم کھٮ۪نہٕ۔ ہو، حالانکہِ یہِ چھُ اکھ، یہِ زن یہِ چھُ غٲر مذہبی فعل کینٛہہ، یہِ چھُ تِہُنٛد مذہب چھُ یی ونان۔ یتھ مذہبس پٮ۪ٹھ تِم پکان، عیٖسٲے چھِنہٕ تِم کینٛہہ، یہوٗد چھِنہٕ تِم، تِم چھِ أکِس بیٚیِس مذہبس پٮ۪ٹھ پکان۔ أسۍ چھِنہٕ اتھ منٛز کُنی۔ أسۍ یِم چھِنہ، اَسہِ چھَنہٕ پَیی کیٛاہ دٔلیٖل چھِ۔ مثلاً وٕنکیٚس چھِ جنوٗدُ الشیطان تہٕ جنوٗدِ خۄدایَس پانہٕ ؤنۍ لڑٲے، بالکل واضح پٲٹھۍ۔ شیطان کتھ حدس تام گِرایہِ اِنسانس، تَمِچ اکھ جھلک چھِ أتھۍ یِمنٕے ویٖڈیوَن منٛز یِوان اَتھِ۔ کتھ حدس تام گِرایہِ، کیٛازِ چھُس گِراوان، مقصد کیٛاہ چھُس، سُہ تہِ چھُ تَتہِ یِوان اَتھِ۔ ییٚلہِ یِتھی نفر مُلکن ہیڈ بنن، تِم کیٛاہ بناون؟ تھٲیتو تُہۍ یہِ اَکہِ سایڈٕ، یِمن معصوٗم بچین سۭتۍ یہِ کرُن، تہٕ یورٕ تھٲیتو تُہۍ اخلاقُک مجسمہٕ امام زمان۔ أسۍ دپو نہ سا، وقت واتہِ کہِ امام زمان تہِ روزِ تہٕ یہِ دُنیا تہِ روزِ۔ مُمکِن چھا؟ تٔمِس چھُنہٕ یہِ دُنیا ختم کرنہٕ۔ مگر پننہِ جایہِ چھِ کتھ، دُنیا کُس چلاوان؟ أسۍ ہا تِم؟ حقیٖقت کیٛاہ چھِ؟ حقیٖقت چھِ کہِ اگر تِم کولیپس گژھن، أسۍ مۄکلے سٲری۔ اگر تِم معموٗلی نلکہٕ چھِ بنٛد کران، زبان چھِ نٮ۪بر نیران، اِکنامی چھِ بینکرپٹ گژھان، انڈسٹری چھِ ختم گژھان، سورُے کینٛہہ۔ تِم چھِ معموٗلی اورٕ کینٛہہ۔ دُنیا کم چلاوان؟ أسۍ یہِ پران، أسۍ یہِ لاگان، أسۍ یہِ سونٛچان، یہِ کتہِ یِوان؟ وۄنۍ چھِ یہِ اَتھَس کَتہِ یہِ قرآن تھوٚومُت، یہِ چھُ نُمٲیِش اَکھ۔ اَمہِ علاوٕ چھُنہٕ یہِ کِہیٖنۍ۔ یہِ أسۍ کَران، ییٚمہِ طرزِ طریٖقَس منٛز أسۍ زِندگی گُزاران، یہِ کٔمۍ اوٚن؟ یہِ تہِ تِہُنٛدُے۔ سون چھُنہٕ کِہیٖنۍ۔ امام زمانَس چھُ اَتھ لیٹسٹ ٹیکنالوجی منٛز، ییٚمہِ ساتہٕ سُہ یی اَتھ توڑ کَرُن، یہِ کَمَن سۭتۍ کَرِ؟ موزو سۭتۍ کَرِ، پھۄکھو سۭتۍ کَرِ، تٲویٖز دیٖکھٕ، جود کَرِکھٕ، کیٛاہ کَرٮ۪کھ؟ تۄہہِ کیٛاہ چھُ پننہِ جایہِ یِوان؟ نہ، یہِ چھُ پیغمبر صٲبُن فرزند، یہِ چھُ منسوٗس من اللہ، یہِ دَپہِ کُن فیکُن، ہورٕ گژھِ تبٲہی سٲرسٕے۔ تیٚلہِ یُس کربلا گوٚو، سُہ تہِ اوس فضوٗلٕے۔ تیٚلہِ یۄس سختی امیر المومنین تُج، سۄ تہِ ٲس عبث۔ تیٚلہِ یُس 11 امامو پانس پٮ۪ٹھ یُس ظُلم و جبر زیادتی قبوٗل کوٚر، تِمن تہِ اوس یہِ پاور، اوس تِمن تہِ۔ امام حسین اگر یژھِ ہا، أکِس اشارس منٛز تلُک پٮ۪ٹھ گژھِ ہا سٲرسٕے۔ تٔمۍ کوٚر نہٕ کِہیٖنۍ۔ یہِ چھُ، گوٚو امام زمانس چھُنہٕ کرُن، امام زمانس چھُ اصلاح کرُن، رِپلیس چھُس کرٕنۍ یِم جاے گُزیٖن، یِہنٛدٮ۪ن جاین گژھن بدل یِنۍ۔ یعنی ییٚتنس یِتھۍ مُردار، یِتھۍ شیطان صفت، شیطان ذہنیتٕکۍ نفر آسن، یِم دُنیاہس چلاوان آسن، تتنس گژھِ یورٕ الہی فکرِ ہُنٛد نفر آسُن، یُس دُنیاہس چلایہِ۔ چھا کانٛہہ؟ پننہِ جایہِ چھا تہٕ چھا کانٛہہ؟ یہِ چھُ حدیث ترٲیِو تُہۍ اَکہِ طرفہٕ، اثبات امام زمان و یہِ ترٲیِو تُہۍ اَکہِ سایڈٕ۔ پننہِ عقیٖدٕ حساب چھُ اَسہِ یہِ کنفرم سُہ یی۔ یہِ تہِ چھُ کنفرم کہِ سُہ کرِ یَتھ دُنیاہَس تَلُک پٮ۪ٹھ، سُہ بدلایہِ یَتھ۔ ییٚلہِ سُہ بدلایہِ، سُہ بدلایہِ کیٛاہ تہٕ أسۍ کَتہِ چھِ؟ امریکہس منٛز وٕچھِو تُہۍ وٕنکیٚس، یورپس منٛز وٕچھِو تُہۍ وٕنکیٚس، اتہِ چھُ برین، کلہٕ یِمن أسۍ ونان چھِ نا، یِم چھِ بِہِتھ انسٹِٹیوٗشنن منٛز۔ یِم چھِ آز لیکھان، تمیُک نتیٖجہٕ چھُ 10 وٕہٕرۍ نیران۔ یِم چھِ آز اکھ سیمینار کران، تمیُک آوُٹ کم چھُ 20 وٕہٕرۍ نیران۔ یِم چھِ تِم کٲم مُسلمان کرِ۔ مُسلمانن چھُنہٕ کِہیٖنۍ یِوان اَتھِ، اگر کانٛہہ نٮ۪ماز چھُ پران، دِیوُس بم دٲرِتھ تہٕ وٕڈٲوُن۔ یہِ ژےٚ کیٛاہ کرُن 70 ہوٗرن پتہٕ؟ یہِ چھُ یِہوٚے زنان مۄہنِوا، أمِس چھَنہٕ یَڈ یِوان ییٚتہِ اَکہِ زنانہِ سۭتۍ کِہیٖنۍ، وۄنۍ چھُ یہِ گژھان 70 ہوٗرن پتہٕ۔ ہُم چھِ دُنیا برباد کران، مگر ٹیگ لاین چھِ سۄ کہِ اگر نہٕ أسۍ آسو، انسٲنیت روزِ نہٕ۔ حقوق انسان، human rights, animal rights, environment rights, atmosphere rights، تِم رائٹسٕے چھِو نہٕ تۄہہِ بوٗزمٕتۍ، یِمن پٮ۪ٹھ تِم ڈسکشن کران۔ تُہۍ ہیٚکِو نہٕ ہوٗن مٲرِتھ، صُبحن آسیو FIR ژھیوٚنمُت۔ یہِ کمو کوٚڑ؟ تِمو۔ وُمٮ۪ن رایٹ، چِلڈرٛن رایٹ، یہِ چھُ تٔتۍ گژھان، تٔتۍ ییٚتیُک گہوارٕ چھُنہ، ییٚتہِ یِم نیران چھِ، یِم لۄکچہِ کورِ چھِ یِوان مارنہٕ تٔتۍ۔ اَسہِ چھُ وَنان اِسلام 9 ؤرِش کوٗر گژھان بالغ، چھا؟ گٔے۔ قانوٗن کیٛاہ چھُ وَنان؟ 18 ؤرۍ۔ یِمن سۭتۍ یہِ غلط کٲم کرنہٕ آیہِ، یِم چھِ سٲری 18 ؤرِش کم۔ یُس یِمو قانوٗن بنوو، أتھۍ قانوٗنس مُطٲبِق چھُ أمِس سزا۔ یُس تہِ 18 ؤرۍ کم کٲنٛسہِ کورِ سۭتۍ غلط کرِ، اتھ چھُ سزا۔ 18 ؤرۍ ہیوٚر چھُ دپان، کورِ چھِ وۄنۍ مرضی۔ کوٗر ونہِ نہٕ تیٚلہِ، مےٚ کوٚر أمِس سۭتۍ غلط، مگر مےٚ ٲس مرضی، مۄکلیو۔ قانوٗن چھُ بناوان پانے، دُنیا چھُ ہاوان، اَسہِ ہسا دیُت اکھ نوٚو قانوٗن، ییٚمہِ سۭتۍ محافظت اَسہِ کٔر کمن؟ لۄکچن کورٮ۪ن۔ مُسلمانو کیٛاہ ووٚن؟ پیغمبر صٲبن کٔر زنان، سۄ ٲس 9 ؤرِش۔ نۄمو لیٚچھ کِتاب تتھ پٮ۪ٹھ، سُہ پیغمبر ییٚمِس نہٕ یہِ تمیٖز آسہِ، نعوذ باللہ، لۄکچہِ کورِ سۭتۍ ہیٚکہِ سُہ نکاح کٔرِتھ۔ اَسہِ تھوٚو بین کٔرِتھ، 18 ؤرِش تام گژھِ نہٕ یہِ سونٛچنُے کانٛہہ، ییٖتِس کالس نہٕ یہِ بالغ گژھِ۔ ہو، آز أتھۍ جایہِ ییٚتہِ تِم آیہِ، تَتہِ کیٛاہ گژھان آز؟ مگر چلایہِ کُس؟ دُنیا کُس چلایہِ وُنہِ تہِ؟ تِمے۔ کیٛازِ؟ یورٕ کُس چھُ؟ کٕہٕنۍ نہٕ۔ کیٛازِ چھُنہٕ کانٛہہ؟ چوٗنٛکہِ یِمن چھَنہٕ ذہنٕے سۄ۔ یِمن چھَنہٕ ذہن۔ پیغمبر اکرم صلی اللہ علیہ وسلم آے، وحی ووٚتھ، برونٛٹھ کَنہِ ٲسۍ اصحاب آسان بِہِتھ، تِمن ٲسۍ پیغمبر فرماوان، قرآن کٔرِو یاد، چوٗنٛکہِ پرنٹنگ پریس اوس نہٕ کِہیٖنۍ، چوٗنٛکہِ کانٛہہ تیُتھ سسٹما اوس نہٕ کِہیٖنۍ کہِ پرزرو روزِ قرآن، دَپان ٲسۍ، تُہۍ کٔرِو یاد۔ تَمہِ ساتہٕ اوس اکھ بوٚڑ اکھ فخر مُسلمانس، یُس حفظ کرِ ہا قرآن، ژھوٚرُے حفظ کرِ ہا۔ چوٗنٛکہِ یہِ حٲفظ کیٛاہ اوس، یہِ اوس بیٚیِس جایہِ گژھان، أمِس ٲس نہٕ کِتابہِ ہٕنٛز ضروٗرت پٮ۪وان، یہِ اوس تَتہِ تِمن تِتھَے کٔنۍ وَنان قرآن، یِتھ کٔنۍ تٔمِس پیغمبرن ووٚنمُت۔ یہِ اوس سُہ، مٲنۍتو تُہۍ، آز گوٚو چلتا پھرتا اکھ ٹیبلٹ اکھ، یَتھ منٛز قرآن چھُ۔ أمِس ٲس اکھ اہمیت عالمِ اسلامس منٛز، أمِس اوس اکھ وقار عالمِ اسلامس منٛز۔ یہِ گوٚو اکھ سٹیپ۔ گۄڈٕنیُکُے چیٖز ووٚنُکھ، حفظ کٔرِو۔ یِمن تگان لیکھُن اوس، تِمن دوٚپُن، لیکھِو۔ اکثر ٲسۍ نہٕ لیکھان، کٔژ تام نفر ٲسۍ لیکھان۔ اکثرن تھٲیِو سیٖنس منٛز حفظ۔ بہٕ یہِ وَنو، تِتھَے کٔنۍ تھٲیزیو۔ پیغمبر سٕنٛدۍ کلام، تِم تہِ ٲسۍ حفظ کران، کٔر یِمو حفظ۔ دوٚیِم سٹیج آو کہِ ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم قرآن لوٚگ پرُن، تِمن اوس تران فِکرِ یِم کیٛاہ چھِ وَنان۔ اگر أسۍ کٲشِر پٲٹھۍ، تۄہہِ اگر کانٛہہ عٲلِم یِیو برونٛٹھ کَنہِ، سُہ پَریو تۄہہِ کٲشِر پٲٹھۍ قرآن، کٲشُر، تۄہہِ چھا ما تَتھ چھان دٔسِل لاگٕنۍ سَمجھنَس؟ تُہۍ سَمجھِو سُہ یہِ کیٛاہ چھُ وَنان۔ مُمکِن چھُ کانٛہہ لفظ اَنہِ بیٚیہِ زبانہِ ہُنٛد تہِ اورٕ یورٕ، مگر آرام سان سَمجھِو۔ ییٚمہِ ساتہٕ قرآن حفظ گوٚو، گۄڈٕنِچ کٲم، أتھۍ کامہِ سۭتۍ سۭتۍ دوٚپنکھ، فقط قرآن حفظ کرُن لگہِ نہٕ کُنے۔ وۄنۍ ییٚلہِ تُہۍ قرآن بوزان چھِو، تۄہہِ چھُو سمجھُن یہِ قرآن کیٛاہ گوٚو۔ مثلاً یہِ آیہِ اگر ؤژھ، کٔمِس پٮ۪ٹھ ؤژھ، کیٛازِ ؤژھ، اَتھ بیک گراوُنٛڈ کیٛاہ چھُ، یہِ آیہِ وَنان کیٛاہ چھُ، فلسفہٕ اَمیُک کیٛاہ چھُ، دُنیاہَس منٛز اَمیُک اثر کیٛاہ چھُ، یہِ کَتھ پیغام ہٮ۪تھ چھِ آمٕژ۔ فہمِ قرآن گوٚو تٔتھۍ سۭتۍ۔ پیغمبرن کٔر نہٕ گۄڈٕ ؤسِن سورُے قرآن، تُہۍ کٔرِو گۄڈٕ حفظ، پتہٕ دِمو بہٕ تۄہہِ بیٛاکھ کلاس یَتھ منٛز بہٕ تفسیٖر تۄہہِ وَنہٕ۔ نہ، یُتھ حفظ کرُن ضروٗری چھُ، تیُتھ چھُ تۄہہِ قرآن سمجھُن ضروٗری۔ ییٚمہِ ساتہٕ تُہۍ پتہٕ مُبلِغ بٔنِو، باقین علاقن منٛز گٔژھِو، تتہِ چھُنہٕ تۄہہِ قرآن وننُے یوت کینٛہہ، تتہِ پرٛژھنو یہِ کیٛاہ گوٚو، کیٛازِ زبان چھِ تِم سمجھان۔ ییٚمہِ ساتہٕ تِم وننو، تُہۍ ؤنِو کانٛہہ آیہِ، تِم وننو، ہے، یہِ توٚر اَسہِ فِکرِ، لفظی توٚر اَسہِ فِکرِ، مگر یہِ کیٛاہ ونان؟ یہِ کیٛاہ وَنان؟ مثلاً یِہوٚے، ییٚمہِ ساتہٕ تۄہہِ وَنو، "قل لا أسألكم عليه أجرا إلا المودة في القربى"، یہِ توٚر تِمن فِکرِ، یہِ چھُنہٕ مسلہٕ کِہیٖنۍ۔ خۄدا چھُکھ دَپان، نہ سا ہے، مےٚ چھُنہٕ اجر ضوٚرَتھ کینٛہہ، مگر بالآخر کیٛاہ مودت کیٛاہ؟ اگر چانٮ۪ن قرابت دارن سۭتۍ اَسہِ مودت تھاوُن چھُ، یہِ کیٛاہ گوٚو؟ سوال آسہِ نا تِمو کوٚرمُت؟ یہِ سوال کرُن چھُ ضروٗری۔ پیغمبرن سمجھٲے تِم تَمے ساتہٕ، تفسیٖرِ قرآن تہِ دیُتنکھ تَمے ساتہٕ دیُتنکھ۔ یہِ کر گوٚو؟ آز برونٛٹھ 1450 ؤری۔ أسۍ چھِ وٕنکیٚس فخر کران، أسۍ اگر حٲفظِ قرآن پٲدٕ، ولو چھُ سُہ فہمِ قرآن تھاوان ٲسۍتن یا نہ ٲسۍتن تھاوان۔ أسۍ کتہِ چھِ وٕنکیٚس؟ بقولِ آیت اللہ العظمیٰ جوادی آملی حفظہ اللہ، سٲنۍ یونیورسٹیز، سٲنۍ کالج، سٲنۍ سکوٗل گٔژھۍ آسٕنۍ تِم، یِم آیاتِ قرآن تہٕ احادیثِ رسوٗلن پنُن نصاب بنٲیِتھ، پنُن نصاب بنٲیِتھ تِم علوم پران آسان، ییٚمہِ سۭتۍ اکھ سماج، اکھ قوم بِلڈ اپ گژھِ۔ أسۍ چھِ پران وۄپرن ہٕنٛز تھیوری۔ تُہۍ یتھ تہِ سبجیکٹس سۭتۍ وابستہٕ ٲسِو، تُہۍ کٕہٕنٛد چھِو پران؟ تۄہہِ چھا زانٛہہ پوٚرمُت قال صادق؟ تتہِ چھُنہٕ کِہیٖنۍ۔ تتہِ چھِ لڑٲے نٮ۪ماز، یعنی بُتھ چھا چھلُن کِنہٕ بُتھِس چھُ پھش والُن؟ یہِ چھا وۄنۍ امہِ کھۄنہٕ وٹہٕ ہیوٚر چھلُن کِنہٕ کھۄنہٕ وٹہٕ بۄن؟ وۄنۍ چھا تلے کھالُن؟ أسۍ چھِ أتھۍ سۭتۍ۔ ہُمو دوٚپ، تُہۍ روٗزِو أتھۍ سۭتۍ، دُنیا رَٹون فی الحال أسۍ پانَس سۭتۍ۔ دُنیا، ظُلُم چھُ پرٛٮ۪تھ ساتہٕ دُنیاہَس اوسمُت، پرٛٮ۪تھ ساتہٕ اوس۔ اِمام سٕنٛز ضروٗرت ٲس پرٛٮ۪تھ ساتہٕ دُنیاہَس، مگر اِمام یُس غٲبتَس منٛز روٗد، سُہ روٗد سانہِ سۭتۍ، چوٗنٛکہِ أسۍ چھِنہٕ کُنی۔ أسۍ چھِی نہٕ۔ پگاہ یی اِمام، مےٚ دَپہِ سُہ، وۄتھ سا، بیٚہہ سا ژٕ فلٲنۍ، مثلاً ساینٹِسٹ سٕنٛز جایہِ، فوکویاما سٕنٛز جایہِ بیٚہہ ژٕ، نیر گژھ کر۔ بہٕ کیٛاہ کَرَس؟ مےٚ چھَنہٕ سیٚدِ سیوٚد تَگان سٔتٕر پَرٕنۍ۔ پَتہٕ چھَنہٕ مےٚ یہِ سَمجھسٕے منٛز یِوان۔ پَتہٕ چھُنہٕ مےٚ تَران فِکرِ یہِ کیٛاہ وَنان۔ بہٕ کیٛاہ وَنہٕ، بہٕ کیٛاہ لیکھٕ کِتاب، یُس پَگاہ دُنیاہُک سورُے سِنیریوٕے چینج کَرِ۔ تۄہہِ چھُو بوٗزمُت مُسلمان چھِ تھِنک ٹینک؟ بوٗزمُت چھُو؟ مُسلمانن چھُ کانٛہہ کُنہِ جایہِ، أسۍ چھِنا مُختٔلِف جاین منٛز، بِلاخرٕ چھِ أسۍ انما المؤمنون اخوہ، أسۍ چھِ سٲری بٲے بارٕنۍ۔ أسۍ چھِ یا مُسلمان مُلکن منٛز یِم استکبارس تحت چھِ، یا غٲر مُسلمان مُلکن منٛز ییٚتہِ نَس أسۍ اقلیت چھِ۔ دۄشوٕنی صوٗرتن منٛز چھِ اَسہِ اَکہِ تَمہِ گرُپٕچ ضروٗرت یُس اَسہِ رہنُمٲیی کرِ۔ تۄہہِ چھا بوٗزمُت کُنہِ جایہِ چھُ؟ کُنی جایہِ چھُنہٕ۔ کیٛازِ؟ یِمو چھُنہٕ زانٛہہ اَتھ تناظرس منٛز سوٗنٛچمُتُے۔ یِمن دٔپِو تُہۍ کوٚٹھ ژَٹٕنۍ نٮ۪ماز، یِم ژَٹن نٮ۪مازِ کوٚٹھ۔ یِمن دٔپِو تُہۍ نٮ۪ماز ہا چھِ انقلاب، یہِ گژھِ رَلٕنۍ ہُم سٕنٛدِس انقلابس۔ بس مۄکلے۔ یِم دَپن، ہے، أسۍ ٲسۍ پَران راتھ تام، وۄنۍ دِیِو نہٕ آز سۄ تہِ۔ برابر چھُ مُسلمانن گوٚمُت تِم مُشرِک، یِم پیغمبرس برونٛٹھ کنہِ ٲسۍ وَنان، ہے، وۄنۍ کیٛاہ، اَسہِ ہے مٲلۍ مٲجۍ کران ٲسۍ، دِکھ نا وۄنۍ تہِ تہِ کران۔ تی چھُ گوٚمُت مُسلمان۔ نوٚو چیٖز چھُنہٕ۔ آ، یُس تِمن اصلیت نِش ڈِویٹ کرِ اورٕ یورٕ، یا یُس اصل چیٖز اوس، تَمِچ اہمیت راوراونہِ، تِم چھِ مُسلمانن منٛز فراوان، فراوان۔ عوام پسند، عام پسند۔ مُسلمان آو لیڈ کرنہِ یتھ دُنیاہس۔ مُسلمان قوم بنووُکھ تمام انسٲنیتس لیڈر۔ سُہ کُس تہِ مُسلمان ٲسِن، سُہ گامس منٛز بِچور کُنہِ پتھ کھورِ گامس منٛز کانٛہہ زمیٖندار ٲسِن، سُہ کُنہِ بٔڑِس شہرس منٛز کانٛہہ انٹلیکچُول ٲسِن، مُسلمان چھُ، أمِس چھِ لیڈرشپ پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ یہِ کوٚت گوٚو؟ یہِ چھُنہٕ کُنی۔ حالہِ حٲران وٲران بِچار، گرا لوٚگ کیک ژٹنس، گرا لوٚگ مِٹھایہِ چھکنس، گرا لوٚگ ٹاس پھاٹونس۔ اُستاد اوس اَسہِ وَنان، دوٚپُن، مےٚ چھُ حسرت گژھان، ییٚلہِ زٲیِر اَژان چھِ امام رضا سٕنٛدِس علیہ الصلوۃ والسلام سٕنٛدِس روضس منٛز، تَتہِ چھُ سورُے کینٛہہ سُہ وٕچھان امام رضاہس وغٲرۍ۔ امام رضاہس، کیٛازِ تٔمِس چھِ آسان ذٔریعس کُن نظر، کیُتھ چھُ، سۄن چھُسا لٲگِتھ کِنہٕ رۄپھ چھُ، یِم شینڈلیر ترٲوِتھ چھِ، یِم کِتھۍ چھِ، صحنہٕ کیُتھ چھُس، کوٗتاہ بوٚڑ چھُ۔ پتہٕ چھُ آسان پننہِ جایہِ کران، ہے، ژےٚ چھی ونان غریب الغربا، ییٖژ ایمپایرا چھی ژےٚ۔ امام رضا کتہِ چھُ؟ سُہ اوس فرمان، تٔمِس چھُنہٕ ژھانڈان۔ یعنی سُہ اوس ونان، غریب چھُ سُہ پننِس اتھ حرمس منٛز، پننِس شہرس منٛز، پننِس مُلکس منٛز، پننٮ۪ن منٛز چھُ سُہ غریب۔ کیٛازِ تٔمِس چھُنہٕ ژھانڈان کٕہٕنۍ۔ تِم چھِ آسان وٕچھان دٔچھُن کھووُر یہِ کیٛاہ۔ حقیٖقت تہِ چھِ سۄے۔ حقیٖقت تہِ چھُ سۄے۔ أسۍ چھِ یِمن چیٖزن منٛز تِم چیٖز ژھانڈان یِم نہٕ مطلوب چھِ، ییٚمہِ خٲطرٕ أسۍ گژھان، سُہ چھُنہٕ کُنی۔ سُے چھُ وجہ کہِ أسۍ چھِ تِتھی۔ راتھ تہِ ٲسۍ تِتی، پرُس تہِ ٲسۍ تِتی، آز تہِ چھِ تِتی۔ کینٛہہ کن بڑیو ڈایمنشن، یٔڈ گٔے تھوڑا بٔڑ۔ علماء تہِ بنے عام پسند، عام تہِ بنے علماء پسند۔ ہِشی گوٚو سورُے۔ اتہِ چھُنہٕ تران فکرے وۄنۍ ہیٚرِم کلاس کُس چھُ تہٕ بٔنِم رہنمٲیی کُس کرِ، اتباع کُس کرِ۔ سٲری چھِ یی۔ وۄنۍ اگر یتھ دوٚیمِس انتظار کِس تناظرس منٛز یِمن لُکن وننہٕ یی، ونیکھ کُس؟ وننس چھُنہٕ تیار کٕہٕنۍ۔ کیازِ؟ لُکھ تہِ چھِ اکہِ عادتس منٛز آمٕتۍ ہٮ۪نہٕ، وۄنۍ چھُ اسہِ۔ آز حظ چھُ اوترٕ، تۄہہِ ما چھُو، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ چھِو نا تُہۍ؟ مفٲتی پھِرزیو، وۄنۍ مۄکلیو نا 15 شعبان مۄکلیو۔ مفٲتی پھِرزیو، مفٲتی چھُنا پتہ کیٛاہ گٔے؟ چھو پتہ؟ مفاتیح الجنان کٔڑزیو، تَتھ منٛز وٕچھزیو شبِ 15مہِ، شبِ 15م چھُنا، اعمال کۭتیاہ چھِ۔ تِم اعمال کٔرزیو کاوُنٹ، وٕچھزیو تُہۍ کوٗتاہ ٹایم لگیو سُہ اعمال کرنہٕ خٲطرٕ۔ پتہٕ کٔرزیو پانس، یِم چھِ تِم یِم اسہِ ائمہ اطہارو ؤنۍمٕتۍ، یعنی حقیقی معناہس منٛز 15 شعبان کِتھ کٔنۍ مناوُن چھُ۔ پتہٕ کرو أسۍ پننِس پانس یہِ اکھ، یعنی سُہ امتحانہ اکھ، امہِ 15 شعبان چہِ رٲژ مےٚ کیٛاہ کوٚر؟ مےٚ کوٚر تی مےٚ خۄش کوٚر؟ مےٚ کوٚر نہٕ تی مےٚ امام صادق علیہ السلامن ووٚن؟ مےٚ کوٚر یہِ پانس خۄش کوٚرنم۔ ہو، تھوٚکُس، ژھیوٚنُس، ٹاس تہِ پھاٹرٲیِم، کھیوم چیوم اورٕ، اَسا پتہٕ کتہِ روزِ ہا مےٚ ہٮ۪کتھ تہٕ بہٕ بیٚہمہٕ ہا پتہٕ نٮ۪ماز پَرِ؟ شۄنٛگُس، مۄکلیو۔ یہِ کُہُنٛد 15 شعبان چھُ؟ یہِ چھا مکتبہ اہل بیتُک 15 شعبان کِنہٕ یہِ چھُ سون 15 شعبان؟ اگر سون 15 شعبان چھُ، یہِ دِیہِ نہٕ اَسہِ کِہیٖنۍ۔ اگر مکتبہ اہل بیتُک 15 شعبان چھُ، سُہ دِیہِ۔ کیٛازِ؟ سُہ چھُنہ یہِ اَنان کہِ ژٕ چھُے پگاہ تٔمۍ سٕنٛز ولادت مناوٕنۍ، ییٚمِس سۭتۍ ژےٚ پگاہ وابستہٕ گژھُن چھُے۔ تٔمِس گژھکھ ژٕ گژھکھ آسُن ٹھیٖک، ژٕ گژھکھ آسُن پرٛٮ۪تھ کُنہِ خرافاتو نِش پاک، اَدٕ لگکھ تٔمِس۔ شاید آیت اللہ جوادی آملی یا شاید تِمے یا بیٚیہِ کانٛہہ شخصیت فرماوان کہِ نہ، نہ، آیت اللہ سید عبدالکریم کشمیری رضوان اللہ تعالیٰ، تٔمِس سوال کران، دپان چھِس، أسۍ ہٮ۪کوا أزکِس زمانس منٛز ملاقات کٔرِتھ امام زمانس سۭتۍ؟ تِم چھِ تورٕ فرماوان، دپان چھِکھ، آ، ہیٚکِو، مگر شرط چھُ۔ شرط چھُ یہِ کہِ امام چھُ طاہر، امام چھُ پاک۔ پاک چیٖز ہیٚکہِ نہٕ رٔلِتھ گنٛدٕ چیٖزس سۭتۍ۔ تُہۍ کٔرِو پنُن پان پاک۔ ییٚلہِ تُہۍ پاک گٔژھِو، تۄہہِ گژھیو سِنخیت، تۄہہِ میلیو سُہ پانے۔ وۄنۍ کر کرٕ بہٕ پنُن پان پاک؟ یہِ أنٛدرِم یہِ ذلالت کر نیرِ مےٚ؟ اتھ ما چھِ نہ کانٛہہ میونسپلٹی یا نہ کینٛہہ، نہ لگہِ اتھ صابنٕے کانٛہہ۔ یہِ چھِ یِمے یِم 15 شعبان چہِ رٲژ، ییٚتہِ انسان خۄداوندِ متعال سٕنٛدِ بارگاہہِ منٛز وقت کڑان چھُ، زٕے رکعت نٮ۪ماز پران چھُ، تتھ طول دِوان چھُ، سجدٕ دِوان چھُ، پتہٕ خۄدایس سۭتۍ راز و نیاز کران چھُ، پتہٕ چھُس امہِ حقیٖقتُک باور کران تتہِ کہِ باراللہ، مےٚ کر تٔمِس سٕنٛدِس انقلابس منٛز شٲمِل گژھنُک توفیٖق عطا۔ مےٚ اگر کانٛہہ خٲمی چھِ، سۄ مۄکلاو مےٚ أزۍ۔ تٔمِس چھِ فِکر آسان، بہٕ گژھٕ گۄڈٕ کُنہِ پٲٹھۍ گژھٕ بہٕ پاک گژھُن، کیٛازِ مےٚ چھُ أمۍ سٕنٛدِس انقلابس منٛز شٲمِل گژھُن۔ تۄہہِ منٛز آسن واریاہ، اَسہِ چھِ یِم علماء تہِ، یِم تہِ چھِ پران اکھ دعا، اللہم ارزقنا توفیق الطاعة و بعد المعصية۔ یہِ چھُنہ، 15 شعبان اوس یہِ، اگر فرصت تۄہہِ آسیو آمٕژ، اگر پوٚرمُت آسیو۔ یہِ تہِ چھُ مےٚ ووٚنمُت واریاہ لٹہِ۔ أسۍ چھِ نِوان یہِ ایز اے دعا۔ أسۍ چھِ پران جمعہ دۄہ تہِ یہِ، یعنی ماہ رمضانس منٛز جمعہ عصرٕ پتہٕ۔ یہِ چھُ منسوب بہِ امام زمان، یہِ ہسا چھُ دعایہِ امام۔ تُہۍ گٔژھۍزیو، انٹرنیٹس پٮ۪ٹھ تہِ آسیو، اتھ مفٲتی منٛز تہِ آسیو، تحفۃ العوام، کۄس چیٖز تہِ آسیو تۄہہِ گرِ، اگر تتھ منٛز چھُو، امیُک ترجمہٕ پٔرۍزیو۔ مِنت تھٲیزیو مےٚ پٮ۪ٹھ، ترجمہٕ پٔرۍزیو، تُہۍ وٕچھزیو یہِ کیٛاہ وَنان۔ یعنی یہِ دعا، یہِ کیٛاہ دٔلیٖلہ چھِ؟ مکتبہ اہل بیتس یُس اکھ مین سورس چھُ، تِم چھِ یِمے زیارت دعا، ییٚتنس انسان معرفت رٹان۔ ژھوٚرُے نہٕ کہِ مےٚ رووُے فلٲنۍ چیٖز، مےٚ دِ، نہ، نہ۔ دعا چھُ کیٛاہ؟ ییٚتنس اکھ انسان خۄدایس منٛگان چھُ، مےٚ دِ اطاعتُک توفیٖق کرُم عطا، مےٚ گوٚژھ نہٕ ریا گژھُن، مےٚ گوٚژھ نہٕ حرام گژھُن، مےٚ گٔژھ زبان روزٕنۍ پاک، مےٚ گوٚژھ دِل روزُن پاک۔ تٔتی چھُ وَنان تُہُنٛد وظیٖفہٕ کیٛاہ چھُ؟ عٲلمَس پٮ۪ٹھ وظیٖفہٕ کیٛاہ چھُ؟ طٲلبہِ علمَس پٮ۪ٹھ وظیٖفہٕ کیٛاہ چھُ؟ بُڈَن ہُنٛد وظیٖفہٕ کیٛاہ چھُ؟ جوانَن ہُنٛد وظیٖفہٕ کیٛاہ چھُ؟ زنانَن ہُنٛد وظیٖفہٕ۔ کَتھ زمانَس منٛز؟ اَتھ انتظار کِس زمانَس منٛز۔ تَتھ کٔرِو نظر، پَتہٕ وٕچھِو، بہٕ ترٛاوا پَنُن پان تَتھ پٮ۪ٹھ، بہٕ چھُسا تَمہِ منٛز رَلان کُنہِ چیٖزَس سۭتۍ کِنہٕ یہِ زٕہٕنۍ؟ بِلکُل چھُ۔ تُہۍ ہیٚکِو سُہ بَڑٕ نا، تَتھ وَنو، بہٕ وَنو تۄہہِ سُہ کٲشِر پٲٹھۍ ہیٚکِو تُہۍ سُہ پٔرِتھ، تۄہہِ تَریو سُہ بِلکُل زَن چھُ کَران۔ کیٛازِ اِمامَس چھُ ضوٚرَتھ تِتھۍ نفر، یِتھۍ تٔمِس پگاہ بکار لَگَن۔ سُہ چھُ یِمَن اَتھ دُعاہَس منٛز تِمَے چیٖز وَنان کہِ مےٚ چھِ نۄم افراد چھِ مےٚ ضروٗرت، نہ کہِ تِم یِمَن نہٕ یِم خوٗبی آسَن کِہیٖنۍ۔ زبان۔ یہِ زبان ییٚلہِ کھُلہِ نا، یہِ ییٚلہِ کَتھ کَرِ، یہِ گژھِ دوٗرِ باسُن، یہِ چھُ تَمہِ سکوٗل آف تھاٹُک نفر، ییٚمیُک اِمام وٕنکیٚس زِندٕ چھُ۔ ییٚلہِ یہِ کَتھ کَرِ، یہِ گژھِ اِنقلٲبی کَتھ کَرُن۔ ییٚلہِ یہِ عمل کَرِ، أمۍ سٕنٛدِ عملہِ سۭتۍ گژھِ تَرُن فِکرِ کہِ أمۍ سٕنٛز فِکر چھِ واریاہ بُلند۔ یہِ چھُنہٕ معموٗلی چیٖزن سونٛچان، أمۍ سٕنٛز عمل چھِ کیٛاہ تام عجیٖب۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ، مثلاً، اِمام خمینی رضوان اللہ تعالیٰ علیہ، رہبر معظم انقلاب، أسۍ ییٚلہِ وٕچھان چھِ، یِہُنٛد چھُ أسۍ وٕچھان بدلٕے۔ درحالانکہ یِم تہِ چھِ سٲنۍ پٲٹھۍ اِنسان۔ مگر یِہٕنٛز عمل کیٛازِ چھِ، یِہٕنٛز فِکر کیٛازِ، یہِ چھُ أکِس بٔڑِس أکِس چیٖزس سۭتۍ رٔلِتھ۔ یُس مےٚ عرض کوٚر، بدلاونہٕ خٲطرٕ گژھن نفر آسٕنۍ، ہُہ تَمیُک چھُ، اگر أسۍ پننہِ زبانہِ منٛز کرو، ساینٹِسٹ گژھن آسٕنۍ، سکالرز گژھن آسٕنۍ، تھنک ٹینک گژھِ آسٕنۍ، تِم افراد یِہنٛدِ اَکہِ موٗ سۭتۍ دُنیا بدلہِ، تِم گژھن آسٕنۍ، تِم لگن اِمامس بکار یہِ سسٹم بدلاونہٕ خٲطرٕ۔ اسلام چھُ آمُت اَمے خٲطرٕ۔ وۄنۍ اتھ اسلامس اکھ دغا دیُتُس مسلمانو اسہِ، اسہِ سمجھ نہٕ یہِ کِہیٖنۍ۔ ییٚلہِ نہٕ سمجھ، اورٕ یہِ کینٛہہ اوٚنُکھ بنامِ اسلام، سُہ کوٚر اسہِ قبوٗل، اصل پٲٹھۍ کوٚر قبوٗل۔ نتیٖجہٕ گوٚو کہِ اسلامس رٲو پنٕنۍ شکلٕے۔ ییٚمہِ ساتہٕ اسلامس شکل رٲو، ییٚمہِ ساتہٕ اسلامُک کنسپٹٕے اورٕ یورٕ گوٚو، امام کیٛاہ کریو؟ وۄنۍ چھا تٔمِس نَیہِ سرٕ بٔڈِ بب صٲبٕنۍ پٲٹھۍ پرناوُن یِم لا الہ الا اللہ؟ تٔمِس چھُ تِمن کرُن اختتام، یِم 124,000 پیغمبرو کوٚر۔ مگر چوٗنٛکہِ أسۍ چھِ پٲکِستانس منٛز، وٕچھِو تُہۍ راتھ گوٚو کیٛاہ؟ اکھ بڑٕ عام سوال چھُ، تِمو یِمو یہِ دہشت گردی کٔر، ظٲہرن چھِ مُسلمانٕے، ظٲہرن ناو چھُ مُسلمانٕے ہُنٛد۔ ٹھیٖک چھُ، تۄہہِ چھو نہٕ شیعن سۭتۍ برابری، مون ہسا۔ وٕنکیٚس یُس دُنیہُک تناظر چھُ، یُس سینیریو وٕنکیٚس دُنیاہَس بنان چھُ، دُنیاہَس منٛز چھِ وٕنکیٚس زٕ محاذ گٔمٕتۍ کھڑا۔ اکھ چھُ اسلام، بیٛاکھ چھُ کُفر۔ یہِ چھُ وٕنکیٚس سارنٕے پتہ۔ وٕنکیٚس اکھ کامن سینس چھُ، بالکل عامیانہٕ پٲٹھۍ سوٗنٛچِو تُہۍ، وٕنکیٚس چھا بہتر ہُمِس دُشمنس سۭتۍ لڑُن کِنہٕ أنٛدرِمِس دُشمنس سۭتۍ لڑُن؟ پانہٕ ؤنۍ یُس اَسہِ اختلاف چھُ، اَسہِ چھا تتھ پٮ۪ٹھ کتھ کرٕنۍ کِنہٕ ہُتھ پٮ۪ٹھ چھِ کٲم کرٕنۍ؟ اگر تُہۍ أکِس عام انسانس ؤنِو، سُہ دَپہِ، اَسہِ چھِ بٲے بارٕنۍ پانٛژھ، اَسہِ چھِ پانہٕ ؤنۍ اختلاف۔ ٹھیٖک، اَسہِ چھِ لڑٲے، اَسہِ چھُ اختلاف۔ مگر یورٕ چھِ ژور گرٕ گٔمٕتۍ اَسہِ خلاف کھڑا۔ یِم ژور بٲے بارٕنۍ کرنا پانہٕ ؤنۍ جنگ کِنہٕ ہُمن سۭتۍ کرن یِکوَٹہٕ مِلِتھ؟ تُہۍ کیٛاہ مشورٕ دِیِو؟ پنُن تھٲیِو تُہۍ فی الحال پَجہِ تَل، یہِ گوٚو پتہٕ۔ فی الحال یُس تۄہہِ نابوٗد ژۄشوٕنی چھُو آمُت کرنہٕ، گۄڈٕ کٔرِو تُہۍ تٔمِس سۭتۍ۔ ییٚلہِ یہِ نابوٗد گژھِ، پتہٕ کٔرِو تُہۍ پنٕنۍ اختلافات۔ أزکِس اتھ دُنیاہس منٛز ییٚمہِ ساتہٕ یژھان چھُ کُفر اسلامُک اند ہٮ۪تھ نام و نشان مٹاوُن، یِم مجنوٗن یِم چھِ أمِس حوٗرِ ہِنٛدۍ، یِم چھِ یِوان تہٕ نٮ۪مازِ جُمعہس منٛز چھِ، وۄنۍ آسان کُنہِ جایہِ، مثلاً، شیعہ کُنہِ جایہِ آسان بِہِتھ، پتہٕ ژھٕنان، دَپان، بم، اتھ ہٮ۪کو کینٛہہ تہِ ؤنِتھ۔ ہے، نعوذ باللہ، یِم ٲسۍ کران غلط کٲم۔ جُمعہ چھِ پران، نٮ۪ماز چھِ پران۔ ہو، وۄنۍ کیٛاہ فٲیدٕ درٛاو اَمیُک؟ وۄنۍ زَن کَرو أسۍ کنکلوٗجن اَمیُک، دَپو، فٲیدٕ کیٛاہ درٛاو؟ اِسلامَس میٖجا فتح؟ اِسلامَس میٖجا فتح اَمہِ سۭتۍ؟ اَمہِ سۭتۍ گوٚو اَکھ یہِ چیٖز دُشمَنَس پننہِ جایہِ کہِ یُس یِمَن مےٚ پھرٛاٹھ تہٕ درار ترٛٲومٕژ چھِ، سۄ چھِ دۄہ کھۄتہٕ دۄہ بَڑان۔ یِم ختم کَرٕنۍ چھَنہٕ زیادٕ بٔڑ کَتھ وۄنۍ کِہیٖنۍ۔ تَتھ منٛز نہ چھُ وہٲبۍ کانٛہہ پَتہٕ، نہ چھُ تَتھ منٛز شیعہ کانٛہہ، نہ چھُ منٛز سُنی کانٛہہ، یِم چھِ سٲری، یِم چھِ مارٕنۍ۔ کیٛازِ؟ یِم چھِ لا الہ الا اللہ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم پَران۔ تَتہِ نَس سُہ شیعہ ٲسۍتَن یا سُنی ٲسۍتَن۔ اَکھ عام اِنسان چھُ، وٕنکٮ۪س کیٛاہ ضروٗرت ٲس؟ ہُپٲرۍ یہِ ناکہٕ بندی چلان چھِ، تِمے چھِ بہانہٕ زاگان، أسۍ دِمو تۄہہِ۔ یِمن اَڑٮ۪ن بِچارٮ۪ن چھِنہ غلط فہمی شاید، اَسہِ کرن نہٕ، ترٛاوَن نہٕ تِم کٲنٛسے۔ تھٲیزیو تُہۍ یاد، سُہ چھُ مےٚ بارہا ووٚنمُت، سُہ اکھ کہانی چھِ، ییٚلہِ تَتھ باغس منٛز ژاے تِم ترٛےٚ نفر، اکھ اوس، زٕ ٲسۍ معمم شاید، یِتھ کٔنۍ چھُ، اکھ اوس نہٕ کِہیٖنۍ۔ یِمو کوٚر دٲن، دٲن بیٖٹھۍ کھیٚنہِ، أتھۍ منٛز آو باغہٕ مٲلِک، تٔمۍ روٚٹ گۄڈٕ ہُہ، یِم زٕ دستٲرۍ رٔٹِن، دوٚپُکھ، ہے، یِم چھِ عٲلِم، یِم چھِ فٲضِل، یِمن چھُ حق۔ روٚٹُکھ ہُہ بِچور عام، کوٚرہَس دَگہٕ مار، ہُم بیٖٹھۍ وٕچھنہِ۔ دوٚپُکھ، ژھٕنُس بَلاے، دوٚگُکھ دوٚگُکھ، یِہوٚے، أسۍ بَچے۔ اَمہِ پَتہٕ پھیوٗر باغہٕ مٲلِک سفید دستار وٲلِس۔ دوٚپنَس، یہِ چھُ فرزندِ حضرت زہرا کرٛہِنۍ دستار وول۔ أمِس چھُ خُمُس تہِ تَران، یہِ چھُ سانٮ۪ن زُوَن پٮ۪ٹھ أمِس اختیار، خوٗن سون، ژٕ کُس چیٚچہِ بَنیوکھ؟ ژےٚ کھیٚیِتھ میٛٲنۍ دٲن۔ روٚٹ سید، گوٚو خۄش، دوٚپُن، مےٚ چھُ تہِ احترامٕے۔ ییٚلہِ یہِ سفید دستٲرۍ تہِ پووُکھ، یہِ لیوٚتھُکھ، اَمہِ پَتہٕ پھیوٗر سُہ سیدَس کُن۔ گۄڈٕ اوٚنُس ہَلہِ دستار تہٕ دِژنَس کھکھٕر۔ دوٚپنَس، ژےٚ چھے نہ شرم یِوان؟ ژٕے اولادِ رسول چھُکھ، ژوٗر کَرٕنۍ چھےٚ صحیح۔ ژےٚ کیٛاہ ٲس تٔمِس؟ ہُمَن گٔے پننہِ پننہِ جایہِ، أسۍ بچے۔ تی چھُ گوٚمُت مُسلمانَن۔ مۄکلٲیِن ایرانَس، أسۍ بچے۔ کوٚت بٔچِو؟ أنٛدۍ أنٛدۍ چھُو تُہۍ کھوکھلہٕ گٔمتی۔ وۄنۍ چھُو تۄہہِ یہِ نیٚبرٕ یہِ ٹوپہٕ، یہِ تہِ پالنو کُنہِ دۄہ۔ دھماکہٕ گوٚو، 31 نفر گٔے شہیٖد، 200، أڑۍ چھِ وَنان تَمہِ کھۄتہٕ ژٔرۍ، 200 کھۄتہٕ گٔے زخمی۔ نتیٖجہٕ کیٛاہ درٛاو؟ عالمِ اسلامس کُس فلیگ گوٚو وۄنۍ بُلند؟ یہِ چھُنہ کامن سینس، چونکہ ذہنٕے چھَنہٕ، ذہنٕے چھُنہٕ۔ اگر اَسہِ یہِ ذہن آسہِ نا، یہِ دُنیا کیٛاہ چھُ وٕنکیٚس، واریاہ کامہِ کَرو نہٕ أسۍ کِہیٖنۍ۔ ییٚتہِ تہِ درٛاے راتھ جلوٗس، بعضی ٲسۍ فضوٗل۔ تِم چیٖز ٲسۍ نہٕ وَننی یِم وَنٕنۍ ٲسۍ، یِم ؤنِکھ۔ کِہیٖنۍ ٲسۍ نہٕ وَنُن۔ جلوٗس بالکل حق، یِمن شہداہن سۭتۍ اظہارِ ہمدردی حق، اتھ دہشت گردانہ حملس خلاف احتجاج کرُن حق۔ مگر أنٛدۍ پٔکۍ چھِنہ نظر تھاوٕنۍ۔ وۄنۍ یِمو جلوٗس کوٚڑ، تِمو کوٚڑ جلوٗس۔ اَسہِ چھِ أڑۍ مُجٲہِد یِم فیس بُکَس پٮ۪ٹھ چھِ آسان، تِم چھِ آسان بَڑٕ نہ، باسان چھُ اِنسان بَس یِم اگر ژور نفر کُنہِ جایہِ سَمَن، یِم ژھٕنن۔ پَتہٕ ییٚلہِ پُلسہٕ وول تِمَن یِوان، پَتہٕ چھِ آسان تِم بِچٲرۍ کھاہ دۄبَن منٛز شٔنٛگِتھ۔ پَتہٕ چھِ آسان یِوان مول اَکہِ طرفہٕ، موج بیٚیہِ طرفہٕ، بَلاے لَگٲے زُو وَندَے، یِم ترٛاوناوتَکھ یَلہٕ۔ وۄنۍ وٕچھ نا یِم مُجٲہِد کِتھۍ چھِ۔ کھٔتۍ فیس بُکَن پٮ۪ٹھ، لاجَکھ لٮ۪کہٕ ژارنہِ۔ مثلاً، اَمہِ سۭتۍ کیٛاہ گوٚو؟ تُہۍ کٔمِس؟ یہِ کوٚرا سُنیو؟ یہِ چھِ گۄڈٕنیتھٕے، یہِ چھِ عقل وٕچھِنۍ، سُنیو کوٚرا یہِ؟ یہِ چھُ سارنٕے وٕنکیٚس پتہ، اکھ شدت پسند جماعت چھِ، سۄ چھِ یورٕ تہِ، سۄ چھِ اورٕ تہِ۔ تتھ شدت پسند سونچ چھُ پٔتۍ کِنۍ کُس تام ہوا، یہِ تہِ چھُ عیان۔ أکۍ جنابہِ ووٚن نا پننہِ میٖٹِنٛگ منٛز، دوٚپنکھ، یُس یہِ آیسِس وایسِس چھُ، یہِ چھُ اَسہِ بنوومُت۔ ووٚنُن نا، سُہ آو نا میٖڈیاہَس پٮ۪ٹھ۔ اَمہِ پتہٕ کیٛاہ چھُ وۄنۍ کَرُن؟ یُس ناو پیغمبر سٕنٛدِس ناوَس پٮ۪ٹھ، خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ درٛاے یِم بناونہِ اِسلامِک سٹیٹ، تِم کٔمۍ بنٲے؟ تِم بنٲے أمی شیطانَن۔ تِم چھِنہ أمۍ سٕنٛدی پونٛسَن پٮ۪ٹھ پَکان۔ تِمَن ٲسۍ نا کۭتۍ تام ساس ڈالر دۄہَس تَران۔ تِمو ہٲے نا تِم۔ یہِ شدت پسند سونچ، اَتھ پٔتۍ کِنۍ یُس اَتھ چھُ، تُہۍ گٔژھۍزیو تُہۍ جوان، پٔرۍزیو تُہۍ، یہِ لاین کَپٲرۍ چھُ؟ تۭر پھٹیو۔ کِتھ کٔنۍ چھِ فنڈنگ گژھان، کمن مدرسن چھِ فنڈنگ گژھان، کیٛاہ چھُ یِوان تِمن نِش تقاضہٕ کرنہٕ، کِتھ کٔنۍ چھُ گژھان۔ پتہٕ اکھ اکھ نفر چھُ یِوان، سُہ چھُ دِوان 4-4، 5-5 کرور رۄپیہِ اکھ اکھ نفر۔ مےٚ دیٖوُن تُہۍ نفر ژور تیار کٔرِتھ، یِم خۄدکُش حملہٕ کرن۔ خوب، یہِ سونچ، یہِ کٔمِس لٔج بکار؟ یہِ لگہِ مُسلمانن بکار؟ مُسلمانن لگہِ یہِ سونچ بکار یُس تِمن اکھ أکِس مارنایہِ؟ یہِ لٔج تٔمِس بکار یُس اسلام دُشمن چھُ۔ یہِ تہِ چھُ سارنٕے، شُرٮ۪ن تہِ چھُ وٕنکیٚس پتہ۔ یہِ حظ چھُ اکھ طبقہ اکھ، مُسلماننٕے منٛز چھُ، سونچ چھکھ تِژھٕے، پٔتۍ کِنۍ چھکھ اکھ فکرِ تقویت میلان، پونٛسہٕ میلان، ڈایریکشن میلان، سورُے کینٛہہ میلان۔ مقصد کیٛاہ چھُ تِمن؟ اُمتِ مُسلمس منٛز باگ پھاس ترٛاوُن۔ وۄنۍ اگر تۄہہِ ٹارگیٹ بناوُن چھُ، تِم بنٲوِکھ، بیٚیہِ چھُو سُنی لٮ۪کہٕ ژارنہِ۔ کیٛازِ؟ یہِ کۄس بیکلٲزی گٔے؟ کیٛازِ گوٚو اَتھ ٹٔرن یکدم کہِ یہِ ہسا گوٚو شیعہ سُنی؟ یہِ کَتہِ اوس شیعہ سُنی؟ یہِ کِتھ کٔنۍ اوس شیعہ سُنی؟ تیٚلہِ چھِنہ أسۍ سُنی وَنان، شیعو ہسا مٲرۍ سیٖریاہَس منٛز سُنی، سُہ چھا پوٚز؟ دہشت گردی نہ چھُ کانٛہہ مذہب، نہ چھُ کانٛہہ دیٖن، نہ چھُ کانٛہہ مسلک۔ سُہ کُنہِ تہِ شکلہِ منٛز یی، سُہ ہیٚنٛدۍ سٕنٛدِ شکلہِ منٛز یی، سُہ مُسلمان سٕنٛدِ شکلہِ منٛز یی، سُہ سُنی سٕنٛدِ شکلہِ منٛز یی، سُہ شیعہ سٕنٛدِ شکلہِ منٛز یی، سُہ چھُ دہشت گرد۔ تٔمِس چھُنہٕ یہِ دیٖن و دُنیا کینٛہہ۔ تٔمِس چھُکھ برینس منٛز کیٛاہ تام بوٚرمُت ہوٗرٕ، بیٚیہِ چھُ حظ تھوٚومُت ڈالر اَتھس کٮ۪تھ۔ ژٕ روز ییٚتہِ، ییٖتِس کالس ییٚتہِ زِندٕ چھُکھ، ژٕ مہ عٲش عشرت کر، کِہیٖنۍ چھُنہٕ۔ ہور گژھکھ، تَتہِ چھے ہوٗرٕ پیاران۔ ژٕ ییٖتیٛاہ لُکھ مارہکھ، فلٲنۍ کمیونٹی ہِنٛدۍ، فلٲنۍ مذہب، تیٖژاہ بننَے ژےٚ ہوٗرٕ۔ أمِس چھُنہٕ خۄدایَن ووٚنمُت، کَتہِ نَس ووٚنُن؟ کَتہِ نَس ووٚن؟ پَتہٕ بیٚہمو أسۍ تِم کار کَرنہِ، پَتہٕ بیٚہمو أسۍ مُقدساتَن لٮ۪کہٕ ژارنہِ۔ گوٚو کیٛاہ اَسہِ؟ مےٚ کوٚر بارہا عرض، مےٚ دوٚپ، کہِ مےٚ ؤنۍ تو، تُہۍ چھِوا امیر المومنین سٕنٛدِ کھۄتہٕ شیعہ؟ خۄداے سٕنٛدِ پاسہٕ تٔرۍ تو مےٚ فِکرِ۔ امیر المومنین چھُ پنُن حق مسلم یُس تٔمِس اوس، سُہ چھُ ترٲوِتھ پتھ کھسان۔ پرٛژھان چھِس، کیٛاہ دٔلیٖل؟ دَپان چھِ، مُہِم چھُنہ کانٛہہ چیٖز، سُہ گوٚو اسلام، اسلام چھُ بچاوُن۔ علی اگر قۄربان گژھِ، مسلہٕ چھُنہٕ، اسلام گژھِ بچُن۔ أسۍ چھِنہ علی سٕنٛدۍ پیروکار، أسۍ چھِنہ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ شیعہ۔ اَسہِ کیٛاہ سونٛچ چھِ؟ یا لڑٲے چھِ کرٕنۍ، پتہٕ کۭتِس پوشو؟ وٕچھ نا وۄنۍ، محرمس منٛز وٕچھ نا، کٔژ تام نفرٕے تُلِکھ، تھرٕ تھرٕ ژاے سارنٕے۔ فون ٲسۍ کران، لُکھ ٲسۍ آسان خانہٕ منٛز شۄنٛگِتھ۔ یہِ وٕچھ نا، جذبہٕ گوٚو پننہِ جایہِ، مگر ییٚلہِ تُہۍ یہِ فضا بنٲیِو، یُس تۄہہِ اپوزِٹ چھُ، سُہ کیٛاہ کرِ؟ ییٚلہِ تُہۍ تٔمۍ سٕنٛدٮ۪ن مُقدساتن ٹارگیٹ بنٲیِو، تٔمِس ہنٛگتہٕ منٛگہٕ، سُہ بِچور کران تۄہہِ سۭتۍ اظہارِ ہمدردی، دَپان، یہِ گوٚو غلط۔ مگر تُہۍ چھِو تِتھ کٔنۍ تَتھ کران، ٹھیٖک چھُ، جذبات چھِ، مگر تُہۍ کٔرِو صحیح چیٖز یُس تۄہہِ ٹارگیٹ کرُن چھُ، کٔرِو، سُہ چھُو تۄہہِ سۭتۍ۔ سُنی برادری چھو تۄہہِ سۭتۍ اَتھ دہشت گردی خلاف۔ مگر وۄنۍ ییٚلہِ تُہۍ تِمے ٹارگیٹ بنٲیِو، تِم کیٛاہ کرن وۄنۍ؟ تَتہِ تہِ آسن یِتھۍ نفر، یِمن موقعہٕ میلیو اَمہِ ساتہٕ۔ پتہٕ کیٛاہ کٔرِو تُہۍ؟ پتہٕ کٔژ چھِو تُہۍ تہٕ پتہٕ کوٚت جنگ لٔڑِو تُہۍ؟ مےٚ تہِ وٕچھ یَتھ زندگی منٛز، بہانن پٮ۪ٹھ گوٚو ییٚتنَس جنگ۔ پتہٕ اکھ ذہن چھُ، أکِس آیڈیالجی تحت چھِ أسۍ، أکِس نظریہس تحت چھِ، یَتھ علم بردار ییٚمہِ آیڈیالجی ہُنٛد چھُ امیر ال، تٔمۍ سٕنٛز سیٖرت چھِ واضح، واضح۔ کانٛہہ چیٖز چھُ ضروٗری بچاوُن، اگر تَمہِ خٲطرٕ کانٛہہ چیٖز قۄربان پیٚیہِ کرُن۔ وٕنکیٚس چھُ اسلام بچاوُن، وٕنکیٚس چھُ مُسلمان بچاوٕنۍ، وٕنکیٚس چھُ اتحاد۔ اگر أسۍ سٲری مِل کے پکو برونٛٹھ کنہِ، امام سُنٛد ظہوٗر گژھِ جلدی۔ ییٚلہِ أسۍ اکھ أکِس بیٚہمو بوٚر ترُکنہِ، پتہٕ کیٛاہ بنہِ؟ وۄنۍ کرے امام اَسہِ پانہٕ ؤنۍ صلاح کِنہٕ تٔمِس چھُ امریکہس سۭتۍ لڑُن، کِنہٕ تٔمِس چھُ اسرائیلس سۭتۍ لڑُن، کِنہٕ پانہٕ ؤنۍ چھُس گۄڈٕ لڑُن؟ میانہِ حساب چھُ یہِ چھُ اکھ عام فہم چیٖز، یہِ چھُنہٕ کانٛہہ تیُتھ راکٹ ساینس کینٛہہ کہِ انسان دپہِ، "نہ سا، مےٚ توٚر نہٕ یہِ فکرِ کینٛہہ۔" مگر چوٗنٛکہِ أسۍ چھِ منتظر ہُتھ معناہس منٛز کہِ وَلہٕ سا ہے، یوٗتاہ مارنہٕ یِن، تیوٗت گژھِ امام ظہوٗر۔ شیعہ آیہِ نہٕ أزۍ یوت مارنہٕ کینٛہہ۔ شیعہ ینہٕ پٮ۪ٹھٕ یتھ دُنیاہس منٛز آے، تنہٕ پٮ۪ٹھ آیہِ تِم مارنہٕ۔ تۄہہِ زن ونو بہٕ، تۄہہِ جوانن، بہٕ زن پرٛژھو تۄہہِ سوال، شیعن کیازِ ماران؟ مےٚ دِیِو جواب اتھ۔ یہِ چھُ مسلم، شیعن چھِ ماران۔ بالکل، اتھ چھُنہٕ کٕہٕنۍ تہِ زٕ راے چھنہٕ اتھ، شیعن چھِ ماران۔ أکسٕے جایہِ نہٕ، پرٛٮ۪تھ جایہِ چھِکھ ماران۔ کیازِ چھِکھ ماران؟ یہِ چھا دہشت گرد؟ تیٚلہِ کیازِ چھِکھ ماران؟ ہُم تہِ چھِکھ ماران۔ ایران چھُ شیعہ، دُنیا چھُ لوٚگمُت ایرانس پتہٕ۔ مُسلمانٕے منٛز تُلُکھ اکھ فرقہٕ، یِم ونان چھِ یہوٗدیو کھۄتہٕ نجس چھِ کم۔ کمن پٮ۪ٹھ؟ کیازِ؟ أنٛدرٕ تہِ شیعہ ٹارگیٹ، نیٚبرٕ تہِ شیعہ ٹارگیٹ، کیازِ؟ زانٛہہ چھُو سوٗنٛچمُت اتھ پٮ۪ٹھ؟ ہا، أسۍ چھِنہ مظلوٗم، أسۍ چھِ کربلٕکۍ مظلوٗم۔ کم کربلٕکۍ مظلوٗم؟ سُہ بِہزِ ہا گرِ، تٔمِس لایہِ نہٕ کانٛہہ۔ سُہ کُس مظلوٗم آسہِ؟ سُہ یِتھ کٔنۍ، تٔمۍ کٔر کانٛہہ کٲم۔ سُہ ما بیوٗٹھ گرِ؟ اگر گرِ بیٚہہِ، تٔمِس کرِ نہٕ کٕہٕنۍ کینٛہہ۔ اَکہِ مظلوٗمِ اول، امیر المومنین، کتھ پٮ۪ٹھ؟ کیازِ مظلوٗم؟ یِم کاہ امام، یہِ بٔہِم غٲبتس منٛز کیازِ؟ زانٛہہ چھُو سوٗنٛچمُت اتھ پٮ۪ٹھ؟ زٕہٕنۍ نہٕ۔ زٕہٕنۍ۔ ہاں، اَسہِ چھُنہ بس، أسۍ چھِ اہلِ بیتن سۭتۍ، اَسہِ چھُ ماردان۔ کیٛازِ چھُو ماردان؟ دٔلیٖل کیٛاہ چھِ؟ اکھ چیٖز تھٲیزیو یاد، سُنی چھُنہٕ تۄہہِ مُخٲلِف دُشمن کینٛہہ، نہ، سُنی چھُنہٕ۔ یہِ چھُ اکھ طبقہٕ اکھ۔ یہِ چھُ أکِس پلانس تحت، تتھ چھِ پٔتۍ کِنۍ اکھ فلاسفی۔ وۄنۍ ییٚمہِ دۄہ تُہۍ یِمو چیٖزو نِش فارغ گٔژھِو نا، یِمو ٹاسہٕ تہٕ ٹٲر زالنہٕ تل تہٕ یِم کیک ژٹنہٕ تل تہٕ یِمو، پتہٕ کٔرۍزیو تُہۍ اتھ پٮ۪ٹھ غور و فکر، ٹارگیٹ کِلِنگ کیٛازِ چھِ شیعن؟ اوترٕ آسیو تۄہہِ اکھ تقریٖر بوٗزمُت أکِس مولوی نما سُنٛد۔ ہے، چھِ کٔژ تام پٔرسنٹ چھِ ییٚتہِ شیعہ اپارِ مُلکُک۔ کی پوسٹن پٮ۪ٹھ چھِ شیعہ۔ کیٛازِ؟ أسۍ چھِنہٕ تَتھ لاینہِ منٛزٕے کُنہِ۔ یعنی اَسہِ اگر کانٛہہ مارِ، سۄ گوٗلۍ تہِ ضایع۔ اَسہِ چھُ تَتھ تہِ جواب دیُن پَگاہ خۄدایَس، اَسہِ پٮ۪ٹھ کیٛازِ گٔے یہِ گوٗلۍ ضایع؟ أسۍ چھِنہٕ تَتھ لاینہِ منٛزٕے۔ یِمو چیٖزو سۭتۍ گٔژھۍزیو نہٕ تُہۍ پننہِ جایہِ کٔرِو تُہۍ، أسۍ چھِ کَڑان یِم بٔڑۍ بٔڑۍ جلوٗس۔ نہ، سۄ چھِ فِکِر۔ سۄ چھِ فِکِر۔ أکِس جُملَس منٛز وَنو، اَتھ پٮ۪ٹھ سوٗنٛچزیو۔ أسۍ چھِ تَمہِ مذہبٕکۍ قٲیِل، أسۍ چھِ تَمہِ مکتبٕکۍ قٲیِل، ییٚمۍ اِنکار کوٚر تَتھ، یَتھ پٮ۪ٹھ اکثر مُسلمان اتفاق کران چھِ۔ أسۍ چھِ تِم، یِمو أکِس گرس أنٛدۍ أنٛدۍ روٗزِتھ عہد کوٚر، یہِ ییٚمہِ گرٕ منٛز نیرِ، یی چھُ صحیح، أسۍ پکو اَتھ پٮ۪ٹھ، ولو چہِ دُنیا گٔژھِن اَسہِ خلاف۔ سُہ ژھٲنٛڈزیو، سُہ کیٛاہ چھُ۔ سُہ ژھٲنٛڈزیو۔ اَسہِ چھُ از امیر المومنین تا امام حسن عسکری علیہ السلام، سٲری چھِ شہیٖد۔ کیٛازِ؟ یہِ چھُنہ سوال اکھ، لیکن کیٛازِ؟ راتھ آو نہٕ ہُمِس اَتھِ کِہیٖنۍ، سُہ ژاو شیٖنٕے منٛز۔ کیٛازِ؟ مظلوٗمیت ترٛٲیِو سایڈس، تُہۍ وٕچھِو دٔلیٖل کیٛاہ چھِ، أسۍ کیٛازِ چھِ۔ اَمہِ خٲطرٕ چھُو تۄہہِ یہِ ذہن آمادٕ کرُن، پرُن چھُ، سمجھُن چھُ، سونٛچُن چھُ۔ تۄہہِ چھُو اکھ مقصدا بوٚڑ بناوُن، ییٚتٮ۪س تۄہہِ فِکرِ تریو تُہۍ کم چھِو، تُہۍ کیٛازِ چھِو دُنیاہس باسان خطرٕ، ییٚلہِ کہِ أسۍ چھِی نہٕ تِمن منٛز، مگر أسۍ تہِ چھِ خطرٕ۔ کیٛازِ سۄ آیڈیالجی چھِ تۄہہِ کڑٕنۍ؟ ییٚمہِ دۄہ تۄہہِ سۄ فِکرِ تریو، تُہُنٛد اصلاً زندگی بدلہِ۔ بالکل گژھِ۔ کتنے حسینی مارو گے؟ گھر گھر سے حسینی نکلے گا۔ کتنے حسینی مارو گے؟ گھر گھر سے حسینی نکلے گا۔ یزیدیت مردہ باد۔ یزیدیت مردہ باد۔ خۄدا تھٲینو أتھۍ جذبس پٮ۪ٹھٕے۔ مگر بہٕ حیثیت اکھ ادنا شٲگِرد امہِ مکتبُک، اکھ عام انسان، یُس تُہۍ یِم نعرٕ دِوان چھِو، نعرٕ چھِ تُہنٛدِ أنٛدرِمہِ جذباتن ہٕنٛز اکھ نُمٲیندگی کران۔ ییٚلہِ تُہۍ نعرٕ چھِو دِوان، یہِ چھِ گژھان سٲرسٕے دُنیاہَس، ہے وٕچھ سا، یِم چھِ دَپان، آز اگر تُہۍ 30 مٲرِو، اگر بیٚیہِ تہِ 300 مٲرِو، ہم پیچھے ہٹنے والے نہیں ہیں۔ مگر پَتہٕ ییٚلہِ تِم کران چھِنہ اَسہِ پٮ۪ٹھ، یِہُنٛد رول کیٛاہ چھُ؟ تَتہِ ما چھِ أسۍ کُنی؟ دَپان، یِمَن چھِ بِچارٮ۪ن مرژٕوانٛگَن لٔگۍمٕتۍ میٛادَس تہٕ اَمے چھِ کران۔ یا چھِ جذباتَن منٛز یِوان۔ یِم نعرٕ تہِ گژھن آسنہِ، مگر حقیٖقتَن منٛز ییٚلہِ شیعہ تھوٚد وۄتھِ تہٕ نعرٕ دی نہ، دُنیاہَس گژھِ تھرٕ تھرٕ اَژٕنۍ۔ 86 وُہَر نفر، یہِ چھُ تھوٚد وۄتھان، یہِ چھُ اکھ کتھ کران، اکھ کتھ۔ دُنیاہَس چھُ تُلمُت کانٛہہ۔ أمِس چھُ وَنان، یہِ کَتہِ آو؟ دَپان، علی۔ یہِ چھُ تٔتۍ۔ اَکٕے، زیادٕ چھُنہٕ، نہ چھُ یہِ شور، تۄہہِ وٕچھوٕ نہٕ یہِ شور کران کُنہِ ساتہٕ۔ تۄہہِ وٕچھوٕ نہٕ یہِ بَڑٕ کُرسی پٮ۪ٹھ تھوٚد ؤتھِتھ دِوان۔ نہ، بِہِتھ آرام سان، مطمئن۔ تِم کَتھٕ کران، ہُمَن چھُ بِچارٮ۪ن وجوٗدَس اَژان لرزٕ، دَپان چھِ، ختم گٔے، موٗدۍ، وۄنۍ کیٛاہ کَرو؟ ٲخری کلام، تشیعس چھُ یہِ طاقت۔ دُنیہُک سپر پاور چھُ ییٖتہن رٮ۪تن بِہِتھ پتہٕ دھمکی دِوان، بہٕ ہسا کرن یہِ شیعہ قوم ختم۔ أمِس چھِ ہتھیار تہِ، أمِس چھُ سورُے کینٛہہ، یہِ ہیٚکہِ یہِ کٔرِتھ، مگر وُنیُک تام کوٚرُن نہٕ۔ یہِ سورُے یُس یہِ کریڈٹ چھُ، یہِ چھُ گژھان اَتہِ کِس مرکزس، یُس مرکز ولی فقیہ چھُ، ولی امر المسلمین۔ یہِ سمجھو یہِ کیٛاہ چھُ، یہِ لیڈرشپ کیٛاہ چھِ تشیعس منٛز، یہِ سمجھو، تۄہہِ تریو فکرِ پتہٕ تشیعُک پاور کیٛاہ چھُ۔ یہِ اکھ نفر، 86 وُہُر، یہِ چھُ بیٚہوان آرام سان اتھ کُرسی پٮ۪ٹھ، پتہٕ چھُ بڑٕ لتہِ لتہِ کران کتھ، آرام سان کران کتھ، دپان چھُ، ژےٚ چھُے تیوٗت جُرت، ژٕ کرکھ اَسہِ پٮ۪ٹھ حملہٕ، تِم چھا کتھٕ؟ ہُہ چھُ بِچار دَپان، ہے، مےٚ أنۍ یِم بحری بیڑٕ تہِ یور، مےٚ F-16 أنۍ، مےٚ B-2 بمبار أنۍ، یہِ کیٛاہ وَنان أنٛدرٕ بِہِتھ؟ اوترٕ ووٚن أکۍ، دوٚپُن، ہے، اَسہِ چھُنہٕ تَران فِکرِ، دُنیہُک پرٛٮ۪تھ کانٛہہ، مثلاً، پریزیڈنٹ آسہِ، کانٛہہ ہیڈ آف the state آسہِ، تٔمِس سۭتۍ چھِ أسۍ ہٮ۪کان آرام سان، ٹرمپ صٲب چھُ تُلان فون، کران چھُ تٔمِس۔ یہِ خامنہ ای صٲبَس، اَتہِ چھُنہٕ کانٛہہ ایکسیسٕے۔ پننیوٕے ووٚنُکھ، دوٚپنَس، ہے، کَتھ چھُکھ بکواس کران؟ یِمن تٔمِس سَمکھُن، تِم چھِ، ژٕ چھُکھ نہٕ مُجرٲہٕے تٔمِس نِش، ژےٚ چھُے نہٕ سَمکھٲنی۔ یہِ چھُنہٕ اورٕ معموٗلی کینٛہہ، یہِ چھُ سُپر پاور۔ لہذا یہِ چھُنہٕ مِلٹری پاور کینٛہہ، یہِ چھُ سۄ آیڈیالجی یَتھ پٮ۪ٹھ أسۍ پَکان، یَتھ أسۍ 1400 ؤری گٔے لَڑان۔ تہٕ یہِ تہِ چھُ پوٚز، مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت، تاریٖخ چھِ گواہ، بنی امیہ ختم، بنی العباس ختم، سلجوکی ختم، تُرک ختم، پرٛٮ۪تھ کانٛہہ ایمپایر یُس شیعن پتہٕ لوٚگ، زٔمیٖن بوس، شیعہ چھِ تٔتی۔ یِم بم وم کرن نہٕ شیعن کِہیٖنۍ، مگر شیعن یُس خرٲبی کران چھُ، سُہ چھِ تِم جوان یِم بیکار بِہِتھ فرسوٗدٕ ذہن ہٮ۪تھ شیعن کرن تِم خراب۔ شیعن منٛز گژھِ جوان آسُن ہاوُن تہٕ باوُن لایق، یُس جوٲنی پنٕنۍ قۄربان کرِ امہِ مکتب خٲطرٕ، علم حٲصِل کرِ، فکر کرِ پنُن بُلند، سُہ اگر پگاہ کُنہِ جایہِ شہیٖد گژھِ، سُہ چھُ نۄقصان۔ باقٕے أسۍ اگر خبر کۭتیاہ تہِ گژھو، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ ربنا تقبل منا انك انت السميع العليم۔ الهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا بحق صاحب الزمان علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا بحق جناب صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف، یِم اتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، یِم علاقس منٛز بیمار چھِ، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ باراللہ بحق امام زمان عجل اللہ تعالیٰ فرجہ الشریف، اسلام و مسلمانن کر نصرت و فتح عطا، ایرانس کر نصرت و فتح عطا، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا بحق امام زمان عجل اللہ تعالیٰ فرجہ الشریف، ولی امر المسلمین امام سید علی خامنائیس کر نصرت و فتح عطا۔ خداوندا بحق جناب صاحب الزمان، اسلام و مسلمان ہٕنٛدۍ دشمن کرُکھ نیست نابود، امریکہ کرُن نیست نابود، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا بحق امام زمان عجل اللہ تعالیٰ فرجہ الشریف، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، تِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا آغا صٲب کرُن غریق در بحر رحمت۔ پروردگارا بحق امام زمان سُہ کرُن محشور با محمد و آل محمد۔ خداوندا بحق سید الشہداء و شہداء کربلا، شہداء مقاومت و سید الشہداء مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا عالم حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور، بحرمت۔